أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها. ولا تزر وازرة وزر أخرى، وما كنا معذبين حتى نبعث رسولا. صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. مرحبا، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. اللهم سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نورا من نور الله وعلى آلك وأصحابك يا رحمة للعالمين، يا شفيعنا يوم الجزاء، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين. عرب کہِ سردار، عجم کہِ راجے، عرب کہِ سردار۔ شاہِ معراج کر سون پایش۔ دۄشوٕنی عالمن ہُنٛد چھُکھ خواجے، دۄشوٕنی عالمن۔ شاہِ معراج کر سون پایش۔ ازلی علم کہِ بحر مواجے، علم کہِ بحر مواجے، ازلٕکۍ اسرار ژےٚ نِش درٛاے۔ ناو چون کرٛاکھ زن کلمہٕ چہِ واجے، شاہِ معراج کر سون۔ اللہ ناو چون کرٛاکھ زن کلمہٕ چہِ واجے، شاہِ معراج۔ عرب کہِ سردار، عجم کہِ راجے، شاہِ معراج۔ دۄشوٕنی عالمن ہُنٛد چھُکھ خواجے، شاہِ۔ سارنٕے نبیَن ہٕنٛدِ سرتاجے۔ ژٕے چھُکھ شرحُک تخت آراے۔ روشن دیٖن گوٚو چانے راجے، شاہِ معراجے۔ روشن دیٖن گوٚو چانے راجے۔ عرب کہِ سردار، عجم کہِ راجے۔ اللہ دۄشوٕنی عالمن ہُنٛد چھُکھ خواجے۔ اللہ اللہ۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ، تِمن ٲسۍ شاگرد علامہ ابن القیم رحمہ اللہ۔ تِمو چھِ کِتاب لیچھمٕژ زاد المعاد۔ زاد المعاد۔ یِم علماء چھِ، تِم چھِ مقام زانان علامہ ابن القیم سُنٛد رحمہ اللہ۔ یِم چھِ بحر آسان، علمٕکۍ جبال آسان۔ یِم چھِ زاد المعادس منٛز أکِس مقامس پٮ۪ٹھ بحث کران کہِ شبِ قدر تہِ چھِ، شبِ برات تہِ چھِ۔ عرفہ، شبِ عید الاضحیٰ۔ تۄہہِ چھا توجہ؟ یِمو تمام شبو منٛز کُس شب چھُ سانہِ خٲطرٕ نہٕ، حضور نبی اکرم صلی اللہ علیہ وسلمن خٲطرٕ بہتر؟ تُہۍ چھِوا ییٚتہِ؟ اَکُے فٲیدٕ چھُ یَتھ، یُس تُہۍ یِم موبایل کٔرِو نا کھڑا، یَتھ چھُ اَکُے فٲیدٕ، کٲنٛسہِ تانۍ ما واتہِ پیغام۔ بقیہ چھِ یَتھ نۄقصانٕے یوت مجلس منٛز۔ اس لیے یا پھٕٹن یِم دۄشوے کیمرہ تہٕ نتہٕ کرن یِم دۄشوے لایو کرن وٲلۍ احتیاط۔ تھووُکھ لٲگِتھ بس، یِم وٕچھن نہٕ پانہٕ تہِ اوکُن کینٛہہ۔ بس۔ تۄہہِ چھا توجہ؟ کیازِ یِمو دۄشوٕیو اگر صحیح نیت آسہِ کٔرمٕژ، صحیح نیت چھِ یِہے، قرآن و حدیثُک پیغام ما واتہِ کٲنٛسہِ تام۔ اگر یِمن کمنٹ وٕچھنُک تہٕ کمنٹ کرنُک نیت اوس تہٕ یِم کٔرتن رات کِس راتس لایو، سُہ فضوٗل یِہنٛدِس حقس منٛز۔ اللہ اللہ۔ تہٕ بقیہ چھِ تۄہہِ گُزٲرِش، مہربٲنی کٔرِتھ تُہۍ تھٲیِو توجہ۔ مےٚ کوٚر مرکزو پٮ۪ٹھٕ منتظمینو یتھ شبس پٮ۪ٹھ دعوت۔ مےٚ کوٚر معذرت، بہٕ گوس نہٕ توٚت کینٛہہ۔ بہٕ سپدُس تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ یہِ چھَنہٕ مےٚ تۄہہِ پٮ۪ٹھ مِنت تھاوٕنۍ کینٛہہ، یہِ چھُ مےٚ پنُن اکھ سرمایہ اکھ جمع گژھان۔ مےٚ کوٚر تۄہہِ اوترٕ تہِ واریاہن مقاماتن پٮ۪ٹھ عرض، دُنیاہس منٛز یہِ کینٛژھا چھُ، یہِ کینٛژھا چھُ، تمہِ ساروی کھۄتہٕ چھُ بہتر أکِس انسان سٕنٛدِ خٲطرٕ اگر تٔمۍ سٕنٛدِ سۭتۍ کانٛہہ سُدرِ۔ اکھ جوان اگر سُدرِ، اکُے جوان۔ یہِ چھُ کُتُبن اندر مےٚ پوٚرمُت، علماء اہل الحق بیان کران۔ تہٕ مےٚ چھُ یہِ سرمایہِ، نہ چھُ مےٚ تُہنٛدِ بتُک ضروٗرت، نہ چھُ مےٚ تُہنٛدِ ہدیُک ضروٗرت۔ مےٚ چھُ دۄن چیٖزن ہُنٛد ضروٗرت، کتھ سمجھِنۍ اور کتھ سمجھِتھ عملہِ منٛز انٕنۍ اور عمل کٔرِتھ بیٚیِس تانۍ یہِ کتھ واتناوٕنۍ۔ یُتُے چھُ تُہُنٛد ضروٗرت، ورنہ آپ میں ہمت نہیں ہے، آپ مجھے کچھ دے سکتے ہو، آپ کی اتنی قوت نہیں ہے۔ ان اللہ هو الرزاق ذو القوة المتین۔ مےٚ چھُ سُے رزاق یُس موسیٰ علیہ السلامس ہٲوِتھ چھُ دِوان، کنہِ أنٛدرٕ بیٚیہِ ترٛےٚ کنہِ، ژوٗرمہِ کنہِ منٛز کیوٚم کھٮ۪وان غذا۔ آلوسی بغدادی رحمہ اللہ، تفسیر روح المعانی، مفتی اعظم بغداد، از برونٛٹھ 150 ؤری۔ اللہ اللہ۔ تۄہہِ چھا توجہ؟ اس لیے مےٚ چھُ تُہُنٛد یُتُے ضروٗرت۔ اور مےٚ چھُنہٕ یہِ تہِ ضروٗرت مےٚ پتہٕ پتہٕ پٔکِو۔ بہٕ چھُسو حلف تھاوان یورے، ییٚلہِ مےٚ پتہٕ پتہٕ ٲسِو پکان۔ حلف گوٚو قسم۔ نہ چھُ مےٚ کانٛہہ تحریٖک کرٕنۍ کھڑا۔ تتھ چھِم افرادن ہٕنٛز ضروٗرت، ایسا نہیں ہے۔ جاوید صٲبس کرٕ بہٕ غلطی، تُہُنٛد چھا اجازت؟ بلال صٲبن ووٚن أتھۍ پٮ۪ٹھ اکہِ دۄیہِ لٹہِ، تار ٲس یپٲرۍ تھاوٕنۍ، تار ٲس یپٲرۍ تھاوٕنۍ۔ مےٚ چھُنہ ذہن آوُر۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ ووٚن نہٕ أمِس جوابٕے۔ جاوید صٲب ووٚتھ اکدم تُجُن تھوٚد۔ أمِس سۭتۍ کوتاہ ایٖزا آسہِ مےٚ گوٚمُت؟ ایسا نہیں کرنا چاہیے۔ یہِ چھُنہٕ گۄناہ کینٛہہ۔ وارٕ بوٗزِو، یہِ چھُنہٕ مُنٲسِب کینٛہہ۔ یہِ سجہِ نہٕ کینٛہہ، یہِ چھُنہٕ زیبا کینٛہہ۔ تمے کوٚرُم عرض، ییٚلہِ کٲشرِس مُسلمانس مسجد منٛز اژُن تگہِ، تمہِ ساتہٕ آسہِ سٲرسٕے عالمس منٛز نظامِ مصطفیٰ جھنڈٕ لہراونہٕ یِوان۔ کٲشرِس چھُنہٕ وُنہِ مسجد منٛز اژنُے تگان۔ اور بہٕ چھُس بلا امتیاز مکتبِ فکر ونان، سُہ ٲسۍتن کُنہِ تہِ مکتبِ فکرُک۔ دۄن ژۄن چیٖزن تھوٚومُت دیٖن ناو، بس۔ اللہ اللہ، وۄنۍ سٔنِو تُہۍ، یُس وۄنۍ مجلس منٛز تِم حرکات کرِ، یِم نہٕ قرآن سُنت سماعت کرنس، بوزنس درمیان، دوران جٲیز چھِ کینٛہہ، مےٚ کوتاہ ایذا آسہِ گژھان۔ اللہ اللہ۔ بہٕ اوسُس عرض کران تُہنٛدِس خدمتس منٛز، علامہ ابن القیم رحمت اللہ تعالیٰ علیہ۔ تِم چھِ فرماوان زاد المعادس منٛز نبی برحق صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس حقس منٛز کُس شب چھُ بہتر؟ تِہنٛدِس حقس منٛز، ہمارے حق میں نہیں، تِہنٛدِس حقس منٛز۔ سٲنِس حقس منٛز چھُ بہتر شب قدر۔ کیٛاہ؟ لیکن اتھ پٮ۪ٹھ چھِ تِم بحث کران، شب قدر چھا بہتر کِنہٕ عید الاضحیٰ ہُک شب؟ اس پہ تو بہت کلام کیا ہے علامہ ابن القیم نے رحمہ اللہ۔ سانہِ کورِ، سٲنۍ جوان چھِ آسان تتھ عید الاضحیٰ کِس شبس منٛز تہِ بے حیٲیی تہٕ بے شرمی ہٕنٛز بُرٕ تصویٖر بٔنِتھ 10 بجن رٲژن تام کمپلیکسن نژان۔ علماء چھِ بحث کران، سُہ شب گژھِ بہتر کِنہٕ شبِ قدر؟ جوان چھُ آسان 10 بجے رٲژ تہِ باربر نائی کی دکان پہ مسلہٕ سجاوان، یتھ مسلس سوٗر گژھِ پگاہ۔ اللہ اللہ۔ علامہ ابن القیم چھُ لاسٹس رحمہ اللہ یی بیان فرماوان کہ حضورن ہٕنٛدِس حقس منٛز نہ گژھِ افضل شب قدر، نہ شب برات، نہ شب عید الاضحیٰ، کیونکہ حضور شب معراج میں اپنے یار سے ملے ہیں، حق سے ملے ہیں۔ اس لیے تِمو یِم 63 ؤری زندگی مبارکہ یتھ ناسوتس منٛز گُزٲرۍ آقا علیہ الصلوۃ والسلام، تِمن 63 ؤرین منٛز چھنہٕ کٕہٕنۍ رات آقا علیہ الصلوۃ والسلامن ہٕنٛدِ خٲطرٕ تیٖژ بہتر، افضل، ییٖژ رات شب معراجٕچ رات چھِ افضل تِہنٛدِس حقس منٛز۔ کیٛاہ؟ تۄہہِ چھا توجہ؟ جو میرے بھائی حضرات ہیں، سلفی حضرات، اہل الحدیث حضرات، وہ اس مقام کو دیکھے، پڑھے اور سمجھے۔ کیونکہ جس طرح ہم یعنی میں علامہ ابن القیم علیہ رحمہ کا احترام کرتا ہوں، ان کی قدر کرتا ہوں، ان کی عزت کرتا ہوں، اسی طرح تمام علماء دیوبند، علماء اہل الحدیث ان کی قدر کرتے ہیں۔ تۄہہِ چھا توجہ؟ اس مقام کو پڑھیں اور سمجھیں۔ تۄہہِ چھا توجہ؟ دیکھو، عبداللہ بن عباس رضی اللہ تعالیٰ عنہما ہس کوٚر أکۍ شخصن سوال۔ ترٛٮ۪ن دۄہن آو سُہ لگاتار، ترٛٮ۪شوٕنی دۄہن کوٚر تٔمۍ اَکُے سوال۔ ترٛٮ۪شوٕنی دۄہن دیُتُس عبداللہ بن عباس رضی اللہ عنہما ہن اَکُے جواب۔ غور کرو۔ یہ بات سمجھیں گے آپ تو یُس تُہۍ ونان چھِو نا، ہرات چھا افضل کِنہٕ رات چھا افضل، یہ اختلافٕے گژھِ ختم۔ لیکن سمجھنے کی بات ہے، بڑی توجہ کے ساتھ سماعت فرمانا۔ أمۍ کوٚر سوال، حضرت، ساروی کھۄتہٕ بہتر عمل کۄس چھِ؟ ساروی کھۄتہٕ۔ سیدنا عبداللہ بن عباس رضی اللہ عنہما، حبر هذه الامہ۔ تِمو فرموو، ساروی کھۄتہٕ بہتر عمل چھِ نماز۔ ساروی کھۄتہٕ بہتر عمل چھِ نماز۔ دوستو، یہ بات یاد رکھنا، جس کی پنج وقتہ نماز صحیح ثابت ہوئی، درست ہوئی، تو چھا توجہ، تٔمۍ سٕنٛز زندگی اعتدالس پٮ۪ٹھ۔ اس کی زندگی سنورے گی۔ اگر ایمانس شکل دِمو نا، کتھ؟ تتھ بنہِ پانٛژن نمازن ہٕنٛز شکل۔ أمۍ کوٚر سوال، حضرت، ساروی کھۄتہٕ بہتر رٮ۪تھ کُس چھُ؟ فرمونس، رمضان۔ کیا؟ ہاں، ہاں۔ آج سے ہی تیاری کرو۔ یہ کیوں دعا میں یہ کیوں آیا ہے؟ برکت کر حض رجبس تہٕ شعبانس، پتہٕ واتناو رمضانس منٛز۔ برکت کیازِ مٔنٛجِکھ نہٕ رمضانس؟ برکت کیازِ مٔنٛجِکھ رجبس تہٕ شعبانس؟ ذرا سمجھو۔ تۄہہِ کٔژ وۄنۍ نِندٕر؟ مےٚ چھُنہ یی گژھان ہر جایہِ۔ دۄہس اوسُس بہٕ پران، لیکھان۔ یہِ لیکھِتھ پٔرِتھ چھُ، تہِ چھُ ڈیرین منٛز۔ مےٚ گٔے زبان بدل اندس یَلہٕ۔ یہِ چھُ ہر جایہِ گژھان یی اکثر۔ نہ، اورٕ چھُ واپس یُن۔ اللہ اللہ، تۄہہِ چھا توجہ؟ آ، اتھ چھِ ونان أڑۍ، تِمن چھِ أسۍ ونان، یِمن بلائنڈ فیتھ چھِ آسان۔ تتھ چھِ ونان تِم، ہے، سانٮ۪ن مولوی صٲبن چھِ وٕزِنۍ۔ وٕزِنۍ چھَنہٕ آسان کٲنٛسہِ۔ تُہۍ چھِوا ییٚتہِ؟ وارٕ تھٲیزیو یاد۔ یتھ چیٖزس وٕزِنۍ چھَنہ، تتھ چھُنہٕ ملک الموت تہِ ہٮ۪کان رُکٲیِتھ۔ تُہۍ چھِوا ییٚتہِ؟ وٕزِنۍ یتھ چیٖزس چھُ، سُہ چھُنہٕ اظہار گژھان۔ سُہ چھُ وُزان تٔمِس پانس پنُن کار۔ شٮ۪ن طرفن ہُنٛد سوز بوزان۔ وٕزِنۍ کیٛاہ گوٚو؟ اللہ اللہ، ییٚلہِ مےٚ نالایکہٕ سُنٛد واز بوزنہِ چھُنہ یِوان، اطمینانس منٛز ٲسۍزیو یِوان۔ کانٛہہ فِکرٕے گژھِ نہٕ تھاوٕنۍ۔ اللہ اللہ۔ یہِ چھُ آسان پوٚرمُت حض مولوی صٲبن، پتہٕ چھُس پٮ۪وان یاد۔ یہِ چھُ آسان پوٚرمُت۔ اللہ اللہ۔ ساروی کھۄتہٕ بہتر رٮ۪تھ فرمونس رمضان۔ تو میں نے کہا، یہِ کیازِ آو حدیثس منٛز؟ ہر کانٛہہ امام منگان۔ چھا منگان؟ باری تعالیٰ، اللہم بارک لنا فی۔ یہِ کیازِ فرمو؟ یِم بُزرگ چھِنہ آسان، کم؟ بُزرگ گوٚو نہٕ فتوٕ لیکھن وول۔ بی کیئر، بی الرٹ، کیٛاہ چھِو تُہۍ ونان؟ یہِ ما چھُ انگلش؟ بُزرگ گوٚو نہٕ یُس پھۄکھ دی، دند بلہِ، دند دگ بلہِ۔ ایسے لوگ تو اہل الحدیث برادری میں بھی موجود ہیں، دیوبندی برادری میں بھی موجود ہیں، بریلوی برادری میں بھی موجود ہیں، ان کی بات نہیں کر رہا ہوں۔ یہ چیزیں تو دوائی سے بھی ٹھیک ہوتی ہیں۔ تۄہہِ چھا توجہ؟ تۄہہِ چھا سمجھ یِوان؟ یِم چھِ دوا سۭتۍ تہِ ٹھیٖک گژھان یِم چیٖز۔ چلو، آپ کو سیر کراتا ہوں۔ نسائی شریفس منٛز چھُ، کتھ منٛز؟ یِم رِفزٕکۍ شِکار چھِ۔ کَمِکۍ؟ تُہۍ ؤنِو، رٲفِظ گوٚو ژھوٚٹ۔ ییٚمِس رٲفِظن ہُنٛد اکھ عقیٖدٕ تہِ آسہِ، وہ رافضی ہے۔ That is end. یُس فیس بُکس پٮ۪ٹھ امیر معاویہ رضی اللہ عنہس معاویہ لیکھِ، توجہ سان بوٗزِو، کیٛاہ لیکھِ؟ وہ رافضی ہے۔ بس، رافضی ہے وہ۔ سمجھ آئے گی آپ کو انشاءاللہ۔ کر چھُ اَسہِ یہِ پروگرام؟ 4 مارچ۔ سمجھ آئے گی آپ کو صحابہ کن لوگوں کا نام ہے۔ تاریخی روایت گژھِ بوٗٹہٕ پاڑس تہٕ لتہٕ مۄنڈ کٔرِتھ گگڑاوٕنۍ۔ پتہٕ گژھِ زالٕنۍ تاریخٕچ روایت قرآنس برونٛٹھ کنہِ۔ تُہۍ چھِو تاریخ اَسہِ ونان؟ قرآن بولو قرآن، حدیث بولو حدیث۔ اللہ اللہ۔ نسائی شریفس منٛز چھُ امام ابو عبدالرحمن النسائی علیہ الرحمہ، جید محدث چھِ یِم۔ اور نکلسن لیکھان کینونیکل بُکس، صحاح ستہ، بخاری، مسلم، ترمذی، ابو داؤد، نسائی، ابن ماجہ، چھے کتابیں۔ نسائیس منٛز چھُ حدیث، تۄہہِ آسِوٕ سُہ قرآنُک مقام یاد۔ یصعد، کیا؟ الیہ الکلم الطیب۔ پاک کلام۔ کیا؟ یہِ چھُ ہیوٚر کھسان۔ یِتھ پٲٹھۍ لعنتس متعلق چھُ آمُت حدیثس منٛز۔ حدیثُک مفہوم چھُ، وارٕ بوٗزِو، حدیثُک، یُس کٲنٛسہِ پننہِ دہانہٕ لعنت کرِ، یہِ لعنت چھَنہٕ أمِس اَمی ساتہٕ نٲلۍ گژھان، یہِ چھُ ہیوٚر کھسان۔ أمِس چھُ حُکم یِوان، ییٚمِس متعلق ژٕ فلٲنۍ شخص سٕنٛدِ دہانہٕ خٲرج گٔیکھ، اے لعنت۔ اگر سُہ تمیُک مستحق آسہِ، تیٚلہِ چھُ حُکم سپدان گژھ تٔمِس نٲلۍ۔ اگر نہٕ سُہ تمیُک مستحق آسہِ، تیٚلہِ چھُ حُکم سپدان ییٚمہِ سٕنٛدِ ٲسہٕ درٛایکھ، تٔمۍ سٕے گژھ نٲلۍ۔ لعنت۔ کیا؟ لعنت۔ لعنت گوٚو پرٛٮ۪تھ کُنہِ خٲرٕ نِش محروم۔ کیا؟ پرٛٮ۪تھ کُنہِ خٲرٕ نِش محروم۔ تو دوستو، یہ کوئی اختلافی مسئلہ نہیں ہے، یہ متفقہ مسئلہ ہے کہ چھُ قرآن ونان پاک کلمہٕ چھُ کھسان، پاک کلام۔ بزرگ چھِ مشاہدٕ کران، کۄس کتھ چھِ کھسان ہیوٚر، کۄس چھنہٕ کھسان۔ یہ نسائی نے لکھا ہے۔ کس نے؟ یہ نسائی میں ہے۔ امام سفیان ثوری رحمہ اللہ، یِم چھِ امام بخاری رحمہ اللہ اساتذہن ہٕنٛدۍ استاد۔ یِم امام بخاری رحمہ اللہ اساتذہ چھِ، تِمن یِم اساتذہ چھِ، تِمن یہِ چھُ استاد سفیان ثوری رحمہ اللہ۔ یہ یاد رکھو، عام چھُ یِوان سفیان ثوری رحمہ اللہ کوٹ کرنہٕ بحیثیت صوفی، بحیثیت سینٹ، اکھ فقیر۔ تُہۍ چھِوا ییٚتہِ؟ ایسا نہیں ہے، وہ محدث تھے۔ تِہنٛز روایت چھِ بخاریس منٛز۔ کتھ منٛز؟ چھِ فرماوان، مےٚ وُچھ پرٛٮ۪تھ کٲنٛسہِ سُنی باعمل صحیح العقیدہ مسلمان سٕنٛز عمل کھژان ہیوٚر۔ ییٚلہِ صدیق اکبرس تہٕ فاروق اعظمس بے ادبی کرن وول رافضی یا سُنیتُک لباس لٲگِتھ بدبخت رافضی سٕنٛز عمل چھِ ہیوٚر کھژان، یہِ چھُ یِمن واپس ٹھاسوان ٹھاسوان لاینس۔ أمۍ سٕنٛز عمل چھَنہٕ ہیوٚر کھژان کینٛہہ۔ یہِ چھُ واپس یِوان۔ تٔمی فرمو میٲنۍ امامن، امام الائمہ، سراج الائمہ، نعمان بن ثابت، ابی حنیفہ رحمہ اللہ۔ پٔرِو تِہنٛز الفقہ الاکبر۔ تِم فرماوان، تُہۍ چھِوا ییٚتہِ؟ سُنیَس تہٕ رٲفضیَس کیٛاہ فرق چھِ؟ یاد تھٲیِو۔ سُنیَس تہٕ رٲفضَس۔ تُہۍ چھِوا ییٚتہِ؟ دپان فضیلت الشیخین۔ أمِس چھُ تمام انبیاء پتہٕ افضل مانُن، گۄڈٕ صدیق اکبر، پتہٕ فاروق اعظم۔ جوانو، تۄہہِ چھو واریاہ محنت کرٕنۍ۔ یُس حنفیتُک لباس لٲگِتھ رٲفضیتٕچ کٲم کرِ، سُہ چھُ ننگہٕ کرُن۔ فرض چھُ سُہ ننگہٕ کرُن۔ کِنہٕ نہ؟ یہِ چھُ ذمہٕ دٲری بنان تۄہہِ۔ چھُ ذمہٕ دٲری بنان۔ یاد تھٲیزیو، بہٕ چھُس نہٕ کٲنٛسہِ پرٹِکیوٗلر شخصس ونان، بہٕ چھُس عقیدٕ کران بیان۔ امام صٲب فرماوان، حب الختمین، عثمان ذوالنورین تہٕ بیٚیہِ شاہِ ولایت سُنٛد گژھٮ۪س لول آسُن۔ کیٛاہ گژھٮ۪س؟ محبت گژھٮ۪س آسُن۔ والمسح علی الخفین، مژھِ پٮ۪ٹھ مسح کرُن۔ مژھِ پٮ۪ٹھ، کیونکہ رافضی کہتا ہے ژھرسٕے کھۄرس ہٮ۪کو مسح کٔرِتھ، مژھِ بغٲرٕے۔ تۄہہِ چھا توجہ؟ سون امام چھُ فرماوان، یِم ترٛےٚ چیٖز تھٲیزیو تُہۍ جوان یاد۔ فضیلت الشیخین، حب الختمین۔ تُہۍ چھِوا ییٚتہِ؟ بیٚیہِ مسح علی الخفین۔ ترٛےٚ چیٖز۔ بس بحث چھُنہٕ کرنُے۔ صدیق کو افضل مانتا ہے؟ نہیں مانتا ہو، رافضی ہے۔ بس، that is end. تُہۍ چھِوا ییٚتہِ؟ اتھ پٮ۪ٹھ چھُنہٕ دوٚیِم بحثٕے، اَسہِ چھُنہٕ وازٕے بوزُن اتھ پٮ۪ٹھ کٲنٛسہِ ہُنٛد۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُ فقط صدیق اکبر سُنٛد مقام۔ من انکر صحبت ابا بکر برسول اللہ فقد کفر۔ امام صٲبُن فتوا۔ کیٛاہ امام صٲبُن؟ یُس صدیق اکبر سٕنٛدِس صحابیتس انکار کرِ، سُہ چھُ کٲفِر۔ کیازِ؟ اذ یقول لصاحبہ۔ قرآنُک متن چھُ یہِ، نظمِ قرآن چھُس بیان کران۔ بہرحال، یہِ واپس، یہِ واپس۔ یِم چھِ وٕچھان یِم بُزرگ۔ یِم چھِ تجربہٕ کران، ہہ؟ تُہۍ بوٗزِو نا۔ ساروٕے کھۄتہٕ بہتر عمل نماز، ساروٕے کھۄتہٕ بہتر رٮ۪تھ۔ یہِ کٔمۍ فرموو؟ کتھ چھِ زٕے، یا بوٗزِو، سمجھِو تہٕ دِیِو جواب۔ نتہٕ مہٕ تھٔکرٲیِو مےٚ کینٛہہ، بہٕ ہٮ۪کہٕ وٕنکٮ۪س کمرس منٛز بِہِتھ کٲنٛسہِ لڑکس سمجھٲیِتھ فونس پٮ۪ٹھ تہِ 3 گنٹن، یا پننِسٕے اُستادس سۭتۍ کرٕ کتھ، کینٛہہ ہیٚچھِ۔ وقت مہٕ کٔرِو میون ضایع کینٛہہ۔ آ، انٹرٹینمنٹ مہٕ کٔرِو، مزٕ بوٗزِو، مہٕ بِہِو ییٚتہِ۔ مےٚ کوٚر راتھ اتھ پٮ۪ٹھ کہِ مولوی صٲب چھُ آز ممبرس کھسان، زن چھُ نعوذ باللہ من ذالک مسجد تمہِ ساتہٕ آسان فٹ بال گراؤنڈ۔ تِتھ پٲٹھۍ چھُ موبایلہٕ سۭتۍ شوٗٹ گژھان، کیمرہ سۭتۍ۔ ہاں؟ تہٕ تمہِ ساتہٕ چھُ مسجدِ ہُنٛد تقدس پامال گژھان۔ یہِ بنیو فیشن ہیوٗ، نعوذ باللہ۔ اَن سا فلٲنۍ مولوی صٲب، فلٲنۍ مولوی صٲب، ایسا نہیں ہے۔ یہِ کٔمۍ فرموو؟ أکِس سوال کرن وٲلِس۔ حضرت، ساروی کھۄتہٕ بہتر دۄہ کُس؟ بہتر؟ فرمونس جمعہ۔ کیٛاہ؟ قرآنِ کریمس منٛز چھُ اکُے سوٗرٕ کُنہِ وارِ ہٕنٛدِ ناوٕ، سُہ گوٚو سورۃ الجمعہ۔ مگر افسوس، مِستٔرۍ چھِ اَمی دۄہ نیران، ڈرائیور چھُ اَمی دۄہ نیران، دُکاندار چھُ اَمی دۄہ نیران، سُلہِ سُلہِ۔ دپان آز چھُ جمعہ، آز آسہِ کٲم زیادٕ۔ افسوس اس قوم پہ، کس کس مقام پہ روئے، کہاں کہاں روئے۔ ایجنسین تحت جلوس کران، بہٕ ونہٕ اتھ ایجنسین تحت جلوس کرُن۔ نظام مصطفیٰ گوٚو بدل۔ ییٚمۍ جوانن نہٕ پننِس 5 پھُٹِس پانس پٮ۪ٹھ نظام مصطفیٰ قٲیِم کوٚر، یہِ کیٛاہ ونان، یہاں کیا چلے گا نظام مصطفیٰ؟ نادان۔ ییٚمۍ نہٕ بٕتھِس پٮ۪ٹھ نظام مصطفیٰ قٲیِم کوٚر، ییٚمۍ نہٕ گرس منٛز، محلس منٛز نظام مصطفیٰ قٲیِم کوٚر، دُکانس منٛز نظام مصطفیٰ قٲیِم کوٚر، ژٕ کٔرزِ رِشوت دفترس منٛز بنٛد، گٔیو نظام مصطفیٰ۔ غلط ما چھُس ونان؟ ژٕ کٔرزِ باغس منٛز زٔمیٖنہٕ ژوٗر بنٛد، گٔیو نظام مصطفیٰ۔ ژٕ چھُکھ نہٕ پننِس 5 پھُٹِس پانس پٮ۪ٹھ ہٮ۪کان نظام مصطفیٰ قٲیِم کٔرِتھ۔ ژٕ کیٛاہ کرکھ ہندوستان کِس پارلیمنٹس منٛز نظام مصطفیٰ قٲیِم؟ ساروی کھۄتہٕ بہتر دۄہ کُس؟ وٕچھِو، تھٲیِو نظر۔ یِہوٚے سٲیِل گوٚو شاہِ ولایتس۔ حضرت علی کرم اللہ تعالیٰ وجہہ الکریمس عرض کوٚرُن، یا حضرت، سوال کوٚرُم عبداللہ بن عباس رضی اللہ عنہمس، ترٛٮ۪ن دۄہن لگاتار، ترٛٮ۪شوٕنی دۄہن دیُت تِمو اکُے جواب۔ ساروی کھۄتہٕ بہتر عمل کیٛاہ؟ ساروی کھۄتہٕ بہتر رٮ۪تھ کُس؟ ساروی کھۄتہٕ بہتر دۄہ کُس؟ حضرت علی رضی اللہ تعالیٰ عنہن فرمونس، تُہۍ چھِوا جوانو توجہ؟ فرمونس، اگر ژٕ کائنات کٮ۪ن تمام حکماہن تہٕ علماہن یہِ سوال کرکھ، تِم دِنَے نہٕ امہِ کھۄتہٕ بہتر جواب کینٛہہ۔ گۄڈٕ فرمونس یہِ، تِم دِنَے نہٕ امہِ کھۄتہٕ بہتر جواب۔ ہُمۍ کوٚر اصرار۔ کیٛاہ کوٚرُن؟ اصرار کوٚرُن۔ حضرت علی رضی اللہ عنہن فرمونس واپس۔ فرمونس، ساروی کھۄتہٕ بہتر عمل گٔے سُہ۔ وٕچھ معرفت کتھ چھِ ونان، توجہ۔ ساروی کھۄتہٕ بہتر عمل گٔے سُہ یس خۄداے قبوٗل کرِ۔ ہاے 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 ہاے۔ کٲنٛسہِ کوٚر حج، کٲنٛسہِ کوٚر، تٔمۍ کوٚرُس نہٕ قبوٗل۔ نعوذ باللہ۔ کٲنٛسہِ پِلنوو وتہِ پکوٕنِس تریشہِ أٹِس تریشہِ گِلاس۔ تس آو پسند، تس گوٚو قبوٗل۔ وۄنۍ گوٚو ہُمۍ سُنٛد حج بہتر کِنہٕ ییٚمۍ سٕنٛز تریش چاوٕنۍ؟ اگر تُہۍ یہِ کتھ سمجھِو نا، فضیلتُک بحثٕے مۄکلہِ أتھی، ختم۔ ختم بحث أتھی۔ تمے چھُ صحیح مسلمُک حدیثُک اکھ جُز کتاب القدرس منٛز بروایت ابو ہریرہ رضی اللہ عنہ۔ آقا فرماوان، ایہس میانہِ جوانو، تلہ لالچ کر۔ مےٚ کوٚرمس عرض، آقا، عربی مقولہ چھُ، الحرص مفتاح الذل، لالچ ذلت کی چابی ہے۔ لۄکٹِس شُرِس تہِ پتہ لالچ بُری بلا ہے۔ آقا تُہۍ فرماوان لالچ کر، فرمون بوز کمِچ۔ علی ما ینفعک، تمہِ پرٛٮ۪تھ کُنہِ چیٖزٕچ یُس ژےٚ نفع واتنایہِ ییٚتہِ نہٕ موتہٕ پتہٕ۔ موتہٕ پتہٕ یُس نفع واتنایہِ۔ گوٚو یۄسے عمل اَتھِ یی، سۄ گژھِ نہٕ ترٛاوٕنۍ، اَتھ گژھِ تھپھ دِنۍ۔ بُزرگ آو بٕتھِ، لۄکُٹ آو، بوٚڑ آو، کٔر سلام، دِژ تھپھ اَتھ نیکی۔ کنہِ پھوٚلا وُچھ، کُنڈا وُچھ، تُل تھوٚد، دِژ تھپھ أتھۍ نیکی۔ تُہۍ چھِوا ییٚتہِ؟ فیوٗز ووٚتھ ٹرانسفارمرس، محلس چھُنہٕ پاورٕے، فونٕے کوٚر نہٕ کٲنٛسہِ، تُج لوٗر، درٛاو، لوگ فیوٗز۔ اَمہِ نیتہٕ، نہ، یہِ چھُ رۄب سُنٛد عیال۔ چھُنہ حدیثس منٛز، یہِ چھُ رۄب سُنٛد، الخلق عیال اللہ۔ تُہۍ چھا توجہ؟ یتھ نیکی تھپھ یی، دِس تھپھ، دِس تھپھ۔ نیکی گژھِ نہٕ اتھ منٛز ترٛاوٕنۍ۔ وۄنۍ زن کوٚر کٲنٛسہِ شبِ قدر، نعوذ باللہ، قبوٗل کوٚرنس نہٕ کینٛہہ۔ کٲنٛسہِ کوٚر از شبس منٛز دعا، توبہٕ، نماز، تلاوت، درود و سلام، اذکار، ذکر و اذکار، تس زن گوٚو قبوٗل۔ تۄہہِ چھا کینٛہہ سمجھ یِوان بہٕ کیٛاہ چھُس یژھان سمجھاوُن؟ عرض کوٚر سٲیِلن، یا حضرت علی رضی اللہ تعالی عنہ، وۄنۍ فرمٲیتو ساروٕے کھۄتہٕ کُس رٮ۪تھ بہتر؟ فرمونس، ساروٕے کھۄتہٕ چھُ بہتر سُہ رٮ۪تھ یتھ رٮ۪تس منٛز انسانس توبہٕ گژھِ قبوٗل۔ سُہ مت ٲسۍتن رمضان، سُہ ٲسۍتن شوال، توبہٕ گوٚژھ قبوٗل۔ تۄہہِ کھٔژوٕ نِندٕر؟ ییٚتہِ چھِوا؟ درمیانس منٛز گٔے اَسہِ اکھ کتھ مٔشِتھ، مےٚ پیٚیہِ سۄ یاد۔ اللہ پاک چھُ اللہ پاکٕے۔ آپ جیسے سامعین ہوں گے تو بات نہیں بن سکتی ہے۔ تۄہہِ روٗدوٕ نہٕ پانس یاد، مےٚ دیُت وۄنۍ خۄدایَن پو یاد۔ اللہ اللہ۔ یا حضرت علی رضی اللہ عنہ، توجہ چھا؟ ساروی کھۄتہٕ بہتر دۄہ کُس؟ فرمونس، سُہ دۄہ ییٚمہِ دۄہ انسان ایمان ہٮ۪تھ دُنیا منٛز نیرِ۔ کٲنٛسہِ کٔر عمرِ عبادت، لاسٹس گُزریو خدا نخواستہ بے ایمان، لگنس کتھ ہُم دۄہ؟ جاے چٲنۍ چھے گور بل کُنُے، توٚت سۭتۍ کانٛہہ وشیٖنو۔ تتہ پیترُن چھی کُنِسٕے پانس۔ یُس دوس گۄناہس شریٖک چھُے نا بنان، قبرِ منٛزے سۭتۍ وسی، بہٕ دپے ٹھیٖک چھُے، نعوذ باللہ۔ تتہ پیترُن چھی کُنِسٕے پانس، وہزو پایس پیتو۔ پایس پیتو۔ پایس پیتو۔ تۄہہِ چھا توجہ؟ ییٚمِس شیخ پورِ ییٚمہِ بستی منٛز ساروٕے کھۄتہٕ دِل آسہِ دوٚر، 1 بجہِ رٲژ یِن مےٚ سۭتۍ 10 مِنٹن، بہٕ وٕچھٕ دٔریاو۔ 10 مِنٹن، زیادٕ نہٕ۔ بہٕ ترٛاوَن جاوید صٲبنِس کمرس منٛز پٔتمہِ کوٹھرِ منٛز یتھ نہٕ دٲرٕے چھِ۔ دروازٕ کر بند، لایٹ کر بند، بہٕ دپس، ژٕ سونٛچ، یہِ چھے قبر۔ یُتُے سونٛچ۔ بہٕ درٛاوسے نٮ۪بر، بہٕ وٕچھٕ دٔریاو۔ ادٕ کیازِ سوٗنٛچُتھ نہٕ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صٲحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ خدایا اَسہِ بچاو گمرٲہی نِش نجات۔ گمرٲہی گوٚو وتھ ڈلٕنۍ، وتہِ راوُن۔ خدایا اَسہِ دِ پناہ تمہِ نِش۔ اللہ اللہ۔ تنگ ما گٔیوٕ؟ وۄنۍ کیٛاہ درٛاے منٛز نتیٖجہٕ؟ یتھ عملہِ تھپھ یی، چھُنہٕ وٕچھنُے ہۄ چھا افضل کِنہٕ کیٛاہ پتہ رحمان کتھ کرِ پسند۔ ووٚنمو نا؟ اوترٕ پٮ۪ٹھَے دۄن ترٛٮ۪ن جایَن حوالہٕ دیُتمو۔ بخاری علیہ الرحمہ سُنٛد اُستاذ، امیر المومنین فی الحدیث عبداللہ بن مبارک رحمہ اللہ، أمۍ سٕنٛزٕے پر کتاب الزہد۔ جوانا تھاو سۭتۍ، دُکانس پٮ۪ٹھ چھُکھ پر، گرِ چھُکھ پر، تھاو سۭتۍ پرُس ورقہ ورقہ، کتاب الزہد، تتھ چھِ ترجمہٕ تہِ بنان اردوس منٛز آز۔ کتاب الزہد۔ امام احمد بن حنبل رحمہ اللہ، تٔمۍ سٕنٛز چھِ کتاب الزہد، تتھ تہِ چھُ ترجمہٕ بنان۔ امام ابن ابی الدنیا، کتاب الزہد علیہ رحمہ، تتھ تہِ چھُ ترجمہٕ بنان۔ پر، پر، پر وٕچھ صحابن منٛز کم رنگ ٲسۍ۔ اللہ اللہ۔ اتھ پٮ۪ٹھ چھُنہٕ فتوا حض کینٛہہ، یہِ چھُس بہٕ أکِس صحابی سُنٛد فخر کران بیان۔ کیٛاہ؟ فخر، فخر۔ یِمن ٹھگ درویشن ؤنِو، اَسہِ مہٕ ؤنِو ٹھٔگِل۔ یِمن کٔرِو لاک۔ یِمن کٔرِو لاک، کٔرِوُکھ۔ فخر۔ فخر، فخر، فخر ابوذر۔ سیدنا ابو ذر غفاری رضی اللہ تعالیٰ عنہ اوس فتوا دِوان، ییٚمۍ اَکہِ ٹایمہٕ غذا کھیوٚو، دوٚیمہِ ٹایمُک موٗجوٗد تھاوُن چھُس حرام۔ اتھ پٮ۪ٹھ چھُنہٕ فتوا۔ یہِ چھُ أکِس صحابی سُنٛد فخر۔ بڑے بڑے صحابہ وہاں پر سر جھکائے بیٹھے ہوتے تھے۔ پتا تھا ان کو فقیر آدمی ہے۔ ڈاکٹر علامہ اقبالن رحمہ اللہن کیازِ کٔر فقر بوذرٕچ کتھ؟ فقر بوذر۔ اللہ اللہ۔ بڑٕ مشکل دورس منٛز آیوٕ تُہۍ۔ پہچانٕے گژھِوٕ نہٕ ممبرس پٮ۪ٹھ چھا شیطان کِنہٕ مولوی۔ پہچانٕے گژھِوٕ نہٕ۔ بیٚیہِ آسہِ قرآن پران۔ لاسٹس پٲزیو مےٚ یاد، ہاں؟ بہٕ دِمو اکھ زٕ ریفرنس۔ گنٹہٕ دِمو، 1.5 گنٹہٕ دِمو، 2 گنٹہٕ دِمو، لاسٹس ییٚلہِ مۄکلاوو نا لاسٹس، پتہٕ پٲزیو یاد، بہٕ دِمو اکھ زٕ ریفرنسز۔ مشکل دورس منٛز آیو، خطرناک دورس منٛز آیو۔ سہل چھُنہٕ ایمان بچاوُن حض، سہل چھُنہٕ۔ عبداللہ بن مبارک رحمہ اللہ روایت لیکھان، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز کتاب الزہدس منٛز فرماوان، قیامتُک دۄہ ییٚلہِ میزان لگہِ، ییٚمِس شخصس اکھ نیکی، کٔژ؟ گۄناہو کھۄتہٕ علاوٕ گژھِ صرف اکھ، گوٚو کامیاب۔ ییٚمِس شخصس نیکیو کھۄتہٕ اکھ گۄناہ علاوٕ گژھِ، اکھ گۄناہ۔ ییٚتہِ چھِ سٹیچو تہِ لگان، چھا لگان؟ وہاں نہیں چلے گا، وہاں نہیں چلے گا۔ تُہۍ چھِوا ییٚتہِ؟ اکھ گۄناہ ییٚمِس علاوٕ گوٚو، صرف اکھ، سُہ ٲسۍتن غیر محرمس کُن ژھٔرٕے نظرٕے۔ بیٚیہِ چھَس نہٕ پتہٕے دۄہس کٔژ نظرٕ چھُس تُلان۔ سُہ ٲسۍتن مٲلِس ماجہِ اکہِ لٹہِ بُتھ پھِرُنُے۔ سُہ ٲسۍتن کٲنٛسہِ ہٕنٛدِس دِلس اکہِ لٹہِ دکے دیُنُے۔ اکھ گۄناہ ییٚمِس نیکیو کھۄتہٕ علاوٕ گوٚو۔ عبداللہ بن مسعود سٕنٛز روایت فرماوان، یہِ گوٚو ناکام۔ یہِ گوٚو ناکام۔ کیا خیال ہے آپ کا دوستو؟ کیا خیال ہے؟ یتھ نیکی تھپھ یی، یہِ چھُنہٕ وٕچھُن لۄکٕٹ چھا، یہِ تہِ چھُنہٕ وٕچھُن ہو بہٕ کیٛاہ نیکی کرٕ، بہٕ چھُس گۄناہ گار، یہِ تہِ چھُنہٕ وٕچھُن۔ نہ، نہ، نہ۔ تیٚلہِ کیٛاہ زیادٕ بار تُلکھا؟ کوٗتاہ ہٮ۪ککھ؟ کمزورے چھُکھ۔ ماچِس تُجہِ ہٕنٛز ریٚہنَے برداشت کرکھ۔ یُس 23مہِ پارِ پٮ۪ٹھٕ 30مہِ پارِ تانۍ اکثر چھُ جہنمٕچ ذِکِر، یہِ چھُ اَپزُے، نعوذ باللہ۔ ستن پارن منٛز پرٛٮ۪تھ ورقہٕ ٲخرت، پرٛٮ۪تھ دۄیو ورقو پتہٕ ٲخرت، پرٛٮ۪تھ دۄیو ورقو پتہٕ ٲخرت۔ آز چھُ مےٚ تۄہہِ قرآنُک سٲر کرناوُن۔ بس قرآن۔ قرآن ترٛوو نہ تۄہہِ۔ تۄہہِ کیٛاہ ترٛووُن؟ آز چھُس بہٕ سیوٚد وَنان، تۄہہِ کیٛاہ ترٛووُن؟ پَنُن چھُس نہٕ سۭتۍ گنٛڈان۔ نہ۔ اَمہِ سۭتۍ تہِ چھِ کینٛہہ جوان غلط سمجھان۔ شاید نہ سا چھُنہٕ یہِ عمل کران۔ یُس صُبحس بیوٗٹھ تہٕ شامس ووٚتھ تھوٚد، دۄہس اوس قرآنس تہٕ تفسیٖرسٕے یوت نظر دِوان۔ الحمدللہ، الحمدللہ۔ واہ خدایا، چٲنِس اتھ احسانس قربان، قربان اتھ چٲنِس احسانس۔ أعوذ بكلمات الله التامات كلها من شر كل شيطان وهامة ومن شر كل عين لامة۔ ییٚلہِ کٲنٛسہِ منٛز کانٛہہ خوٗبی ٲسِو نا وٕچھان، اکدم ٲسۍزیو پران، ماشاء اللہ۔ کیٛاہ؟ نتہٕ گژھٮ۪س نظرِ سۭتۍ سوٗر تٔتھی۔ نظر چھِ زیادٕ پہن لگان تٔمۍ سٕنٛز یُس محبت آسہِ کران۔ مگر سۄ چھِ وسان تہِ جلدی۔ عداوتٕچ نظر چھِ لگان، وسان چھنہٕ جلدی۔ ییٚمِس نظرِ پٮ۪ٹھ واز آسہِ بوزُن، سُہ بوزِ شمارٕچ مغرب پٲرِ۔ قرآن و سنت سۭتۍ نظر کیا چیز ہے۔ یِم چھِ موضوع منتخب تھٲومٕتۍ کٔرِتھ، انشاءاللہ۔ اللہ پاک گژھِ تار دیُن۔ تنگ ما گٔیوٕ؟ ٲخٕر درٛاو نتیٖجہٕ۔ ٲخٕر درٛاو یۄس عمل، یۄس اَتھِ آے، تَتھ دِژ تھپھ۔ یَلہٕ ترٛٲو نہٕ، یہِ چھُنہٕ وٕچھُن لۄکٕٹ چھا۔ تہٕ اصل ٲسۍ نہٕ أسۍ نعت پران۔ یہِ مۄکلو، یتھ چھِ وۄنۍ زٕ بند۔ کٔژ بند؟ تہٕ امہِ پتہٕ یِمو أسۍ باضٲبطہٕ پننِس موضوعس کُن، انشاءاللہ۔ تہٕ معراجٕچ ٲس نا یتھ منٛز ذِکِر۔ أدۍ کٮ۪ن ترٛٮ۪ن بندن منٛز آیہِ نہٕ معراجٕچ ذِکِر کینٛہہ، البتہ آو شاہِ معراجے۔ اہن؟ تہٕ یِمن دۄن، یتھ أکِس بندس منٛز چھِ معراجٕچ ذِکِر۔ بسم اللہ الرحمن الرحیم۔ یہِ اوس مقبوٗل شاہِ کرٛالہٕ وٲرۍ، یہِ اوس اسہِ ہمسایہِ گامُک۔ بڈگامی سرزمین تہِ چھِ زرخیز۔ شمس فقیٖر تہِ اتہِ کُے، صمد میٖر تہِ تتے، تتے چھُ۔ شاہ غفور تہِ تتے۔ اللہ اللہ، نُندٕ ریٖشی تہِ تتے۔ رۄب تھٲیِن سلامت۔ یوٚتام نہٕ پانہٕ کرِ کینٛہہ، نہ کرٮ۪س نُندٕ ریٖشی کینٛہہ، نہ کرٮ۪س شمس فقیٖر کینٛہہ۔ کرُن چھُ پانہٕ کینٛہہ۔ کوٚت حض گژھکھ؟ کوٚت گژھکھ؟ بیٚہہ پتھر، ترٛیش چھِ۔ نہ، اگر عذر چھُ کینٛہہ، تیٚلہِ نیر۔ اگر نہٕ عذر چھُ، یہِ گوٚو تیٚلہِ أنٛدرِم کاک، ییٚمۍ ژٕ تھوٚد تُلُکھ۔ تۄہہِ چھا توجہ یوکُن؟ مہربٲنی کٔرِتھ۔ جزاک اللہ، جزاک اللہ۔ بلال صٲبس تھٲیِن پروردگار صحت، یتھ سٲرسٕے جماعتس۔ پٔروا یِم زٕ بند انشاءاللہ؟ ییٚمہِ شب کرنونکھ معراج، ییٚمہِ شب کرنو فلکو کٔرہے لۄلہٕ متلاے۔ ملکو نوٗرٕچ مشالہِ زاجے، شاہِ معراجے کر سون۔ ملکو نوٗرٕچ مشالہِ زاجے، شاہِ معراجے۔ یا رسول مقبوٗل چھُے محتاجے۔ تتہِ کر پاے تس ییٚتہِ لگہِ نیاے، تتہِ کر پاے تس۔ دم دم تمہِ کُے چھُس احتیاجے، شاہِ معراجے۔ دم دم تمہِ کُے چھُس احتیاجے۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. تل حض دعاے خٲر کرو۔ اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم خر لنا واختر لنا. اللهم خر لنا واختر لنا. اللهم خر لنا واختر لنا. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو، اور سانیو محترم بھائیو، یتھ علاقے کٹھاڑس منٛز چھِ أسۍ ہر سال تقریباً مجالسن ہُنٛد انعقاد کران۔ مختلف گام چھِ دعوت کران، مجالسن ہُنٛد انعقاد کران۔ بہٕ عاجز چھُس تِمن مجالسن منٛز اللہ پاک سٕنٛدِ توفیق سۭتۍ بیان کران۔ تِمن مجالسن منٛز تہِ چھِو تُہی جوان تشریف فرما آسان۔ یُہُس یِم مجالس گٔے میانہِ سرجری پتہٕ تہٕ جیٚمہِ یِنہٕ پتہٕ، تقریباً چھُس بہٕ گنڈن کراڑ پٮ۪ٹھٕ، کراڑ، اِسُس، براکپور، ژیرپور، نوگام، پُشُر، کھارپور، مختلف گام۔ تقریباً روٗد پرٛٮ۪تھ کُنہِ جایہِ عنوان اصلاح۔ کیٛاہ روٗد عنوان؟ اصلاح۔ دیکھو، تُہۍ آیوٕ بوزنہِ، آیوٕ نا؟ ییٚمِس بوزُن چھُ، اصل پٲٹھۍ بوٗزِو۔ ییٚمِس نہٕ بوزُن چھُ، سُہ نیرِ نٮ۪بر فی سبیل اللہ۔ چھُنا ٹھیٖک؟ بس۔ مےٚ کوٚر ہر جایہِ عرض، نہ گژھِ واز پرنہٕ سۭتۍ پرن وٲلِس پانس اصلاح، نہ گژھِ واز بوزنہٕ سۭتۍ واز بوزن وٲلِس اصلاح۔ چھا ٹھیٖک؟ مےٚ کوٚر عرض، اکھ فٲیدٕ حض ہیٚکہِ یِتھ، ییٚلہِ جوانس کتھ یِیہِ، أمِس گژھِ پننہِ ظٲہرٕچ تہٕ پننہِ بٲطنٕچ فکر، تہٕ یہِ کرِ اصلاحٕکۍ اقدامات شروع۔ پتہٕ نسا چھُنہٕ اصلاحس تھکھ۔ توجہ۔ یوٚتام یہِ دُنیا منٛز نیرِ، توٚتام چھُنہٕ اصلاحس تھکھ کینٛہہ۔ یہِ سمجھو تُہۍ۔ یُس تُہُنٛد اطمینان القلوب چھُ نا، یُس تُہنٛدٮ۪ن دِلن اکھ سیٹسفیکشن چھِ، اطمینان چھُ، یِہوٚے کیٛاہ گوٚو شیطان سُنٛد بوٚڑ بار دھوکہٕ۔ یعنی مسلمانس اطمینان میلیو کہ مجھے کوئی پرواہ نہیں ہے، غم نہیں ہے۔ تُہۍ چھا توجہ؟ مۄکلیو، مۄکلیو۔ دیوبندی علماءن ہٕنٛز چھِ کتاب حیات الصحابہ، انگلشس منٛز تہِ، عربکس منٛز تہِ تہٕ اردوس منٛز۔ اصل چھِ مےٚ گۄڈٕنیتھ یہِ روایت پٔرمٕژ تٔتھی، تمہِ پتہٕ پٔر مےٚ بقیہ مقامن پٮ۪ٹھ یہِ روایت۔ ام المؤمنین حضرت عائشہ صدیقہ طاہرہ عفیفہ سیدہ بڑِ پہر رضی اللہ تعالی عنہا۔ تِمن کوٚر سٲیلن سوال، بہٕ چھُس مفہوٗم حض عرض کران۔ کیٛاہ کوٚر؟ کہ اکھ انسان کر چھُ گۄناہ گار بنان؟ تۄہہِ کھٔژوٕ نِندٕر؟ اکھ انسان کر چھُ؟ ام المؤمنین حضرت عائشہ صدیقہ طاہرہ عفیفہ سیدہ مخدومہ رضی اللہ تعالی عنہا فرمونس، ییٚمہِ ساتہٕ اکھ مسلمان پنُن پان چھُ صحیح سمجھان، کیٛاہ سمجھان؟ بے فکر چھُ گژھان یہِ، یہِ گوٚو گۄناہ گار۔ یہِ گوٚو۔ اب دیکھو، دیکھو، بات سنو۔ ییٚمہِ ساتہٕ قرآن و سنت أسۍ وٕچھو، قرآن و حدیث وٕچھو، أسۍ چھا یتھ دُنیاہس منٛز گرِ کِنہٕ سفرس؟ اونچا کہیے، یُس سفرس منٛز مسافر اطمینانس منٛز روٗد، بس تٔمِس ہیٚکہِ ڈاکوٗ تہِ حملہٕ کٔرِتھ، ژوٗر تہِ حملہٕ کٔرِتھ، کانٛہہ تہِ حملہٕ کٔرِتھ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ ییٚلہِ تُہۍ پانہٕ چھِو مانان، حقیٖقت تہِ چھِ، یہِ چھُ سفر۔ جوانو، بات کو سمجھو، کیٛاہ چھُ؟ یہ گھر نہیں ہے۔ ٲدی اوسُس قرآن پران، ٲدۍ۔ قیامتُک دۄہ ونان یِم جہنمی روزِ محشرس منٛز ییٚلہِ کھڑا گژھن، دپان، یِہوٚے گھنٹہ دیُت اَسہِ یا اوٚڑ گھنٹہ دُنیاہس منٛز؟ یِہوٚے گھنٹہ اوٚڑ گھنٹہ دیُت دُنیاہس منٛز، یُتُے باسیٚکھ۔ یہِ حظ چھُ نصِ قرآن حظ، نصِ قرآن۔ کیٛاہ؟ نصِ قرآن چھُ، یہِ چھُ نص قرآنٕچ، نصِ قطعی۔ تُہۍ ؤنِو، جوانو، تُہۍ ؤنِو۔ تُہۍ ؤنِو سٲری جوان، أسۍ چھا ایگزامینیشن ہالس منٛز یا دُنیاہس منٛز؟ جواب ؤنِو۔ تھاو نظر۔ ایگزام کتھ ونان؟ امتحان، امتحان کتھ ونان؟ یِمن سانگڑن قٲضۍ گُنڈٕکۍ مٔتۍ ووٚن آزمٲیش۔ کیٛاہ؟ آزمٲیش کٔرتھٕے چھُ ننان، یہِ چھا ہوکُن کِنہٕ؟ سمجھ آوا؟ ژھۄپہٕ مہٕ کٔرِو، ژھۄپہٕ مہٕ، عذاب مہٕ کٔرِو مےٚ۔ ژھۄپہٕ نہٕ۔ یِتھ پٲٹھۍ درسگاہس منٛز چھِنہ پران رزقا، یِتھے پٲٹھۍ پٔرِو۔ سۄ گٔے مہربٲنی تُہنٛز۔ یہِ چھُ مےٚ پنُن طریٖقہٕ۔ آزمٲیش چھا؟ امتحان۔ Examination hall. اب بتائیں، سُہ کوتاہ بیوقوف آسہِ یُس ایگزامینیشن ہالس منٛز یپٲرۍ وٕچھ، یپٲرۍ وٕچھ، ہیوٚر کُن وٕچھ، گرِ وٕچھ۔ بس، فٲصلہٕ کٔرِو تُہۍ، سُہ کوتاہ بیوقوف چھُ۔ اہن، گھنٹہٕ چھِ 3، گھنٹہٕ چھِ 2.5۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تِم مۄکلن نہٕ، یوکُن دِکھ نظر، یوکُن دِکھ نظر، اورٕ آو سپرنٹنڈنٹ۔ اٹھو، اٹھو بچے، اٹھو بچے۔ ہتہٕ حظ سر، مےٚ چھُ وُنہِ کرنٕے۔ سر نہیں چلے گا، بس بند کرو۔ تُہۍ چھِوا ییٚتہِ؟ قرآن چھُوا ییٚتٮ۪ن؟ تھاو، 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 لگیا۔ ییٚلہِ کانٛہہ مۄکلاوُن چھُنہ آسان، یُس پھسہِ، یِتھ پٲٹھۍ یہِ لٔڑکہٕ پھسیو اَتٮ۪ن، أمۍ ما کوٚرمُتُے کینٛہہ؟ مۄکلاونَس چھِ ترٛےٚ طریٖقہٕ۔ کٔژ طریٖقہٕ؟ یا گژھِ آسٕنۍ سفٲرِش۔ کیٛاہ گژھِ آسٕنۍ؟ وارٕ بوٗزِو، وارٕ بوٗزِو۔ یا گژھِ آسٕنۍ سفٲرِش۔ نتہٕ گژھِ، یہِ کرِ کورٹ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ قونوٗنس گژھِ نا، یہِ کھٹکھٹایہِ قونوٗنُک دروازٕ۔ نتہٕ کیٛاہ کرِ یہِ؟ کٲشرٮ۪ن چھُنہ عادتھٕے۔ ؤتھۍ سا، ؤتھۍ سا، ؤتھۍ سا تھوٚد، ؤتھۍ سا تھوٚد، ؤتھۍ سا۔ اَنُکھ سا ماستٕر تہِ، پۄپھتٕر تہِ، پِتٕر تہِ، کیٛاہ کرُن؟ تہٕ کٔرِو سا ہڑتال۔ یُس یتھ دُنیاہس منٛز بے فِکر روٗد، جہنمی بنو۔ قرآنن کوٚر ترٛٮ۪شوٕنی چیٖزن اِنکار، دوٚپُن، فلا يقبل منها شفاعة ولا عدل ولا هم ينصرون۔ نہ أمۍ سٕنٛز سفٲرِش قبوٗل، نہ چھُ أمِس قانوٗنٕے مانان کامیاب کرُن، نہ چلہِ احتجاج، بس یہ جہنمی ہے۔ بس ختم کھیل۔ یہِ چھُ قرآن کلیئر۔ اتٮ۪ن چھِ یہِ بنی اسرائیلٕچ ذِکر کمِچ؟ تِم تہِ ٲسۍ نعوذ باللہ برابر حظ، برابر نعوذ باللہ أزکٮ۪ن کٲشرٮ۪ن پٲٹھۍ اُلٹ پلٹ کران احکام، احکام۔ گامن حظ الٹ پلٹ کران۔ بہٕ ووٚن نہٕ تۄہہِ، بہٕ چھُس سورُے وٕچھان۔ وٕنکیٚس کھوٚتُس بہٕ اسلام آباد پٮ۪ٹھ یوٚت تام۔ کھوٚتُس نا؟ ہُپٲرۍ اوس ذہن آوُر تہِ۔ سہل ما چھُ جوان ہتس، 200، 300، ساسس جوانس کتھ ونٕنۍ؟ کتھ زن گٔے غلط، نعوذ باللہ، بہٕ کُس جواب دِمہٕ پگاہ؟ چھا سہل؟ اچھا، یہِ مےٚ وتہِ وتہِ وُچھ نا، تُہۍ چھِوا ییٚتہِ؟ کیٛاہ وَنہٕ بہٕ، کیٛاہ وَنہٕ تۄہہِ وۄنۍ؟ برابر ٲسۍ یہِ کران بنی اسرائیل، برابر۔ ہُپٲرۍ ٲسۍ نہٕ تِم دم تہِ دِوان سٲنۍ پٲٹھۍ۔ مانی نہٕ بریلوی اہل حدیثس ژٕ چھُکھ مُسلمان، مانہِ سی نہٕ۔ مانی نہٕ اہل حدیث دیوبندس ژٕ چھُکھ مُسلمان، مانی نہٕ دیوبند جماعت ژٕ چھُکھ مُسلمان۔ یہِ چھِ سٲنۍ دعوٲیی۔ ییٚلہِ أسۍ گراؤنڈس منٛز چھِنہ وٕچھان پتہٕ، اُریانٕے سٲری۔ درنٕے نہٕ کانٛہہ۔ ژورن چیٖزن تھوٚومُت دیٖن ناو۔ تُہۍ چھِوا ییٚتہِ؟ توجہ سان بوٗزِو بُزرگ۔ یہِ کوٗتاہ بیوقوٗف چھُ، یہِ چھُ ایگزامینیشن ہالس منٛز تہِ ٹایم کران۔ وۄنۍ وَن سا ژٕے، یُس بے فِکر یتھ عالمس منٛز گوٚو، ژٕے وَن جوانا، پوٚز ؤنۍ زِ، اَسہِ چھا 24 گھنٹن منٛز کُنہِ ساتہٕ قبر پٮ۪وان یاد؟ کتھ کر، امہِ کھۄتہٕ بے فِکر کیٛاہ؟ امہِ کھۄتہٕ بے فِکر کیٛاہ؟ بہٕ چھُس کلیئر ونان، ییٚتہِ چھِ دیوبندی حضرات تہِ تشریف فرما، اہل حدیث برادری تہِ تشریف فرما، جماعت اسلامی برادری تہِ تشریف فرما۔ قادری اوس شیئا للہ پران، قادری چھُ شیئا للہ پران، قادری روزِ شیئا للہ پران، مگر یاد تھاو میانہِ بزرگا، یُس یہِ اہل اعتقادن ہُنٛد سیکٹ چھُ، بریلوی سیکٹ چھُ، شیئا للہ پرن والٮ۪ن ہُنٛد سیکٹ چھُ، تۄہہِ چھُسو خصوصاً ونان، تۄہہِ چھُو نہٕ یاد پٮ۪وان ٲخرت کینٛہہ۔ اکثراً ییٚلہِ یاد پیٚیوٕ تہِ، تُہۍ چھِو دپان، "بیڑا پار ہے۔" پوٚز چھُوا؟ بہٕ ما غلط ونان؟ اکثریت چھےٚ یِہوٚے۔ پیغمبرس پتہٕ چھنہٕ کٲنٛسے پتہ بیڑا پار ہے کہ نہیں ہے۔ بس، اتھ منٛز آیہِ اولیاء تہِ، اتھ منٛز آیہِ علماء تہِ۔ چھنہٕ کٲنٛسہِ پتہ بیڑا پار ہے کہ نہیں پار ہے۔ تتھ ووٚن کٲشِر پٲٹھۍ میٲنۍ زرگر صٲبن۔ بار بار چھُس ونان، دوٚپُن، اللہ اکبر، وٕچھ کِتھ پٲٹھۍ سمجھٲیِن کٲشِر پٲٹھۍ۔ دوٚپُن، نٹھ اَژِ تٔتی اولو العزمن۔ محسن صٲبا، یُس ژٕ بیٚیِس سۭتِس پننِس کُن چھُکھ نا اشارٕ کران، ژٕ چھُکھ نہٕ یہِ از کران کینٛہہ، بے ادبی معاف، چھُکھ مغرب پٲٹھۍ تہِ کران۔ ژےٚ چھے راے، یہِ چھُنہٕ وٕچھان۔ بے ادبی معاف، گُستٲخی معاف۔ یار چھُکھ نا، تَمی ووٚن مےٚ ناو ہٮ۪تھ۔ نہ گژھی گِلَے، نہ گژھی شِکوَے، نہ لگی دِلسٕے، نہ روشکھٕے، نہ ژَلکھٕے۔ تَمی ووٚن مےٚ سارنٕے تھی۔ آ، یِم کر کینٛہہ، اَمہِ سۭتۍ چھُ عذاب گژھان۔ چھُکھ بار بار کران، خبر ژےٚ کیٛاہ نیت چھے آسان، چھُکھ بار بار کران۔ مغرب پتہٕ چھُکھ ژٕ کٔرِتھٕے أمِس کُن اشارٕ، کنٹِنیو ییٚمہِ ساتہٕ بہٕ پرٕ۔ یِم کر کینٛہہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یِتھ پٲٹھۍ تُہۍ چھِو مےٚ نِش تھاوان توقع، یہِ گوٚژھ صحیح کتھ کرُن، أسۍ گٔژھۍ ہیٚچھِنۍ کینٛہہ۔ یِتھے پٲٹھۍ چھُس بہٕ تہِ تھاوان توقع تۄہہِ نِش، تُہۍ تہِ گٔژھِو روزٕنۍ با ادب، با شعور۔ بیٚیہِ چھِ میون طبیعت سارنٕے پتہ۔ ییٚمِس طبیعت پتہ ٲسِتھ آسہِ، پتہٕ آسہِ نہٕ برابردی، تٔمِس پزِ نہٕ مجلسہِ منٛز یُن۔ بس، طبیعت ما ہیٚکہِ بدلِتھ، کتہِ بدلہِ؟ ادٕ اگر طاقت چھُ تہٕ بدلٲیتو۔ مےٚ کرے کوٗشش، بدلیووٕے نہٕ۔ بس توجہ۔ بیٚیہِ چھُس بہٕ بارہا عرض کران، بہٕ کُس چھُس، کیٛاہ چھُس، اَمِچ چھَنہٕ تۄہہِ فِکرٕے کرٕنۍ۔ تُہۍ وٕچھِو کتھِ، بس کتھِ۔ ییٚلہِ بہٕ تۄہہِ زانٛہہ کینٛہہ منٛگہو، تیٚلہِ ؤنۍزیو۔ تسٕنٛدِ توفیٖق سۭتۍ، تسٕنٛدِ عنایتہٕ سۭتۍ، تسٕنٛدِ مدتہٕ سۭتۍ۔ اولو العزم گٔے وارٕ تھاو یاد، رٮ۪وایتن منٛز چھُ آمُت غالباً 313 یا 314 یا 315 چھُ رسول۔ غالباً، توجہ۔ اولو العزم چھِ پانٛژھ۔ وَن بڑِ کٔژ؟ ژےٚ ما پتہ ابراہیم علیہ السلام تہِ چھُ یِمنٕے منٛز؟ نوح علیہ السلام تہِ چھُ یِمنٕے منٛز، موسیٰ علیہ السلام تہِ چھُ یِمنٕے منٛز، عیسیٰ علیہ السلام گٔیا ژور۔ خاتم النبیین، فخر موجودات، سرور کائنات محمد رسول اللہ۔ یِم کٔژ آیہِ؟ اولو العزم، مرسل۔ ییٚتہِ چھُوا؟ ژےٚ ما پتہ یہِ حدیث چھُ یا پوٚرمُت جلال الدین سیوطی سٕنٛدِس لٹریچرس منٛز چھُ مےٚ پوٚرمُت، یہِ چھُ صحیح حدیث۔ بقیہ احادیث چھَنہٕ کُتبن منٛز تہِ۔ کیٛاہ؟ گۄڈٕنیتھٕے قیامتُک دۄہ لباس لاگنہٕ ابراہیم علیہ السلامس۔ چھا بوٗزمُت؟ بوٗزمُت چھا؟ کٲنٛسہِ کٲنٛسہِ آسہِ بوٗزمُت، اکثرو چھُنہٕ بوٗزمُت کینٛہہ۔ کیٛازِ؟ أتھۍ منٛز جلال الدین سیوطی روایت کران نقل رحمہ اللہ، فرماوان، نبی لولاک صلی اللہ علیہ وسلم فرمو، حدیثُک مفہوم توجہ، فرمو، قیامتٕکۍ دۄہ وۄتھن سٲری عریانے۔ عریانے۔ قیامتٕکۍ دۄہ وۄتھن سٲری عریانے۔ یُس بدکٲری کرِ، یعنی زنا، تٔمۍ سُنٛد ووٚنمو قبرِ پٮ۪ٹھے کِتھ پٲٹھۍ وۄتھِ سُہ۔ اوترٕ پٮ۪ٹھ کرِ نا مجالس۔ وٕنہِ چھُس بہٕ سمجھاوان تہٕ أسۍ کیٛاہ چھِ بیان کران، اَسہِ دِیِو توٚتَن واتنہٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ حضرت عائشہ صدیقہ رضی اللہ عنہا کوٚر عرض، آقا صلی اللہ تعالیٰ علیہ وسلم، اہن حض، اسہِ فرمٲیتو، تتہِ ما گژھِ شرم محسوٗس، عار ما گژھِ محسوٗس؟ انبیاء تہِ جمع، اولیاء تہِ جمع، علماء تہِ جمع، شخصیات تہِ جمع، آقا عار ما گژھِ محسوٗس؟ آقا علیہ الصلوۃ والسلام فرمونس، عائشو، عار گژھِ تیٚلہِ محسوٗس، شرم گژھِ تیٚلہِ محسوٗس، حیا گژھِ تیٚلہِ، ییٚلہِ أکِس بیٚیہِ سُنٛد خیال تہِ آسہِ، سُہ آسہِ پننِس پانس یوٗت سٔنِتھ، ترا کِنہٕ نہ، ترا کِنہٕ نہ، پھسہٕ ما، عذاب ما کرم، جہنمس ما ترٛایم، أمِس آسہِ نہٕ خیالٕے بیٚیِس چھا پلو لٲگِتھ تہِ کِنہٕ نہ۔ مولوی صٲبا، یہِ حدیث ؤنۍزِ ہا ییٚمِس جوانس زانٛہہ۔ ییٖژ خرٲبی تہِ آسہِ ہا نہٕ، اگر پرٛٮ۪تھ کانٛہہ مکتبِ فکرُک مولوی صٲب اصلاح کرِ ہا۔ ییٖژ خرٲبی آسہِ ہا نہٕ، مگر چندٕ کتٮ۪ن برنہٕ؟ اعلیٰ قٕسمٕچ گاڑِ کتہِ بنن؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اوترٕ پٮ۪ٹھے لوگ مےٚ اَتھ پٮ۪ٹھ قدم تُلُن۔ مےٚ نِش چھِ جوان یِوان۔ راتھ آو مےٚ نِش، بہٕ وَنہٕ نہٕ ڈسٹرکُک ناو تہِ کینٛہہ، جوان اکھ۔ اللہ، اللہ۔ بہٕ اوسُس پروگرامس توٗرۍ، آو سُہ۔ دوٚپُن، رۄپَے چھِ سٮ۪ٹھاہ۔ دوٚپُن، سٮ۪ٹھاہ رۄپَے چھِ۔ دوٚپُن، واریاہ زیُن۔ مگر دوٚپُن، چشم نہٕ پاک، کن نہٕ پاک، زٮ۪و نہٕ پاک، اَتھٕ نہٕ پاک، کھۄر نہٕ پاک، دِل نہٕ پاک۔ پتہٕ ووٚنُس مےٚ، مےٚ اوس اَکہِ تفسیٖر منٛز پوٚرمُت کیٛاہ تام، مےٚ دوٚپُس، یِتھ پٲٹھۍ کر ژٕ۔ اللہ، اللہ۔ مےٚ چھِنا لڑکہٕ چھِ رٲبطہٕ کران، لڑکہٕ چھِ رٲبطہٕ کران۔ اگر سٲری کران یی، ما گژھِ ہا۔ بیٚیہِ چھِ عجیٖب حالت۔ بہٕ چھُس یتھ معراج النبی کِس موقعس پٮ۪ٹھ بیان کران، تمام کشمیر کٮ۪ن جوانن میٲنۍ کتھ سمجھِو۔ اگر اہل حدیث کٲفر چھُ، رشتہٕ کیازِ تیٚلہِ؟ اگر بریلوی مشرک چھُ، رشتہٕ کیازِ تیٚلہِ؟ اگر دیوبندی گستاخ چھُ، رشتہٕ کیازِ تیٚلہِ؟ اگر جماعت نعوذ باللہ مرتد چھُ، رشتہٕ کیازِ تیٚلہِ؟ گوٚو، یہِ چھُنہٕ فتنہٕ گراؤنڈ لیولہِ پٮ۪ٹھ کینٛہہ، یہِ چھُ فتنہٕ مولویس ممبرس پٮ۪ٹھ۔ اتھ منٛز چھُ أمِس کیٛاہ تام میلان۔ ورنہ بتاو، کتہِ چھُنہٕ رشتہٕ؟ کتھ بستی منٛز چھُنہٕ رشتہٕ؟ مسلمان ہو کر جیو، ایک ہو کر جیو، امتی ہو کر جیو۔ ارے اہل سنت والجماعت ہو کر جیو۔ خدایا، بہٕ چھُسے دعا منگان یتھ شبِ معراجس منٛز یُس جوانن ٹُکڑٕ کرِ، ٹُکڑٕ کرِ، ٹُکڑٕ کرِ، تٔمۍ سٕنٛز جوانی کر ٹُکڑٕ خدایا۔ توجہ چھا؟ کمنٹ آسہِ آمٕژ، ہے بد دعا چھا کران؟ ییٚلہِ میٲنِس نبی لولاکس کٲفرو زیادٕ ستوو جنگِ خندقس منٛز، اکھ روایت چھِ اکھ نماز گٔے قضا، بیٛاکھ روایت چھِ ترٛےٚ نماز گٔے قضا، بیٛاکھ روایت چھِ ژور نماز گٔے قضا۔ نبی لولاکو تُلۍ دستِ نازنیٖن، دوٚپُن، میانہِ خدایو، یِمو بہٕ سخت سختی سبب سختی واتنٲیِتھ ژور نماز کرنووُس قضا، یِہِنٛدِ گرٕ تہٕ یِہٕنٛز قبرٕ بَر نارٕ سۭتۍ۔ کوٚر نبی لولاکو دعا، بد دعا۔ یاد تھاو، یہ مولوی کی جہالت ہے، حضور چھُنہٕ بد دعا کوٚرمُت۔ اس نے کہا، سیرت پڑھی نہیں ہے آپ نے۔ تُہۍ چھِوا ییٚتہِ؟ یُس سبب بنہِ مسلمانس ٹُکرٕ کرنس، جوانس ٹُکرٕ کرنس، تس کرٕ بہٕ صُبحن تہِ بد دعا، شامن تہِ بد دعا۔ یہِ چھا کم ظُلم ٹُکرٕ کرُن؟ مےٚ کٔرِو عرض، گۄڈٕنیتھ یہِ لباس دِنہٕ کس؟ کتہِ؟ ہے، ووٚنمَے حظ۔ کیازِ یِیَس دِنہٕ؟ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس ووت تکلیف۔ ہاں۔ مگر کانٛہہ پیغمبر آو نہٕ بے پردٕ کرنہٕ کینٛہہ خداے سٕنٛزِ وتہِ منٛز، سوائے حضرت ابراہیم۔ ادٕ آیہِ تِم پتہٕ نارس منٛز ترٛاونہٕ۔ خدایَن دوٚپُس، میانہِ خٲطرٕ بے پردٕ گژھن والیو، قیامتُک دۄہ لاگے سبز جوڑٕ جنتُک۔ یہِ چھُ وجہ تٔمی ابراہیم علیہ السلامس دِنہٕ۔ مگر زرگر صٲبن کیٛاہ ووٚن؟ تٔتھۍ پٮ۪ٹھ ؤژھ نا کتھ؟ یہِ گژھِ تھاوُن کتھ یاد۔ یُس مطالعہ چھُنا کران زیادٕ، بہٕ چھُس نہٕ پانس تعریف کران، بہٕ چھُس یہِ کران شُکر خدایس کُن۔ أکِس بیٚیہِ سٕنٛدِ نِش چھُس پران ٹھیٖک ٹھاک زیادٕ۔ أمِس چھُ پتہٕ واریاہ کینٛہہ پٮ۪وان یاد۔ تۄہہِ چھا توجہ؟ اولو العزم گوٚو ابراہیم علیہ السلام۔ دپان نٹھ اژِ تتی اولو العزم۔ ادٕ سا جماعت مون نہٕ سُے، ادٕ سا اہل حدیث بوے مون نہٕ سُے، ادٕ سا دیوبند بوے مون نہٕ سُے۔ 5 منٹ۔ ژےٚ ہسا مونُتھ سین اللہ پرن والیا سُے۔ تیٚلہِ چھُے نا یِہوٚے سُے احد زرگر ونان۔ نٹھ اژِ تتہِ اولو العزمن۔ موسیٰ علیہ السلامس آسہِ تھر، ابراہیم علیہ السلامس آسہِ تھر، عیسیٰ علیہ السلامس آسہِ تھر، نوح علیہ السلامس آسہِ تھر۔ ییٚمِس نوح علیہ السلامس 365 ؤری اوس عمرِ مبارک، 900 ؤرین کوٚرُن تبلیغٕے یوت، تس تہِ آسہِ تھر، بخشما کِنہٕ نہ؟ ژےٚ کُس ڈوٚکھ چھُے؟ أمۍ ٹھگ درویشن چھُکھ دھوکس منٛز تھوٚومُت بتارت۔ کٔمۍ دوٚپُے بتارت؟ نِندٕر ما کھٔژوٕ؟ دھوکس منٛز ما یی جوان بایا؟ اور ما گژھ۔ تتہِ پیٖرٕ کٔرزٮ۪م یٲری، ییٚتہِ پانہٕ آسکھ دربٕدر۔ حضور سیدنا شیخ سید عبدالقادر جیلانی رحمہ اللہ فرمو، میٲنِس مُریٖدس گژھِ گۄڈنیُک صفت آسُن، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس عٲبس پردٕ کرُن۔ یُس دُکان تھرس پٮ۪ٹھ بیوٗٹھ تہٕ غیبت، گرِ کِچنس منٛز بیوٗٹھ تہٕ غیبت، دفتر ژاو تہٕ غیبت، کالج ژاو تہٕ غیبت، گاڑِ منٛز کھوٚت تہٕ غیبت، یہ مرید غوث نہیں ہو سکتا ہے۔ دپان نٹھ آسہِ تتہِ اولو العزم۔ کِتھ پٲٹھۍ؟ تلہ ون زرگر صٲبس، دپُس ژےٚ کٔرٕتھ گُستٲخی۔ ونُس۔ ون سُہ۔ زرگر صٲبن دوٚپ، نٹھ آسہِ تتہِ اولو العزمن ژھپہٕ ژھپہٕ کران پنہٕ پوپرِ زن۔ کیازِ؟ کیازِ؟ یہِ ما چھُ اسلام آبادُک سیشن جج؟ یہِ ما چھُ ہائی کورٹُک چیف جسٹس؟ تیٚلہِ گاپ چھا؟ دپان مذاق چھا؟ گِنٛدوٕنۍ چھا؟ مخول چھا؟ گاپ چھا ذات آسہِ پانہٕ عدلس، حضرت نبی چھُم فریاد رس۔ سہل چھا؟ سہل چھُنہٕ۔ اللہ اللہ۔ تو دوستو، ایگزامینیشن ہالس منٛز، ہاں؟ سفرس منٛز گژھِ نہٕ کانٛہہ بے فکر آسُن، یہِ گژھِ متفکر آسُن۔ یہِ گژھِ متفکر آسُن، متفکر آسُن۔ أمِس گژھِ فکر آسٕنۍ۔ أمِس گژھِ فکر آسٕنۍ۔ یعنی یہِ بے فکر۔ تُہۍ چھِوا ییٚتہِ؟ یعنی گرٕ واجنہِ نزدیٖک تہِ گژھِ نا راتھ کیُتھ، تتھ منٛز تہِ گژھِ أمِس آسٕنۍ ثوابچی نیت۔ تۄہہِ چھا توجہ؟ أمۍ سُنٛد اکھ قدم تہِ گژھِ نہٕ ثوابہٕ نٮ۪بر آسُن۔ تیٚلہِ یہِ چھُنا ایگزامینیشن ہالس منٛز۔ ہے، رِزلٹ نیرِ نا پگاہ۔ کٔرمو نا اوترے روایت بیان حضرت انس بن مالک رضی اللہ عنہ سٕنٛز۔ أتھۍ کتاب الزہدس منٛز عبداللہ بن مبارک رحمہ اللہ درج کران کہ میزانس نِش گژھِ اکھ عظیم فرشتہٕ کھڑا، مقرر کرٮ۪س رب العزت۔ یُس کامیاب گوٚو، مثلاً، تتہِ گژھِ ندا، بلال احمد ولدِ غلام نبی لون، انزولا کشمیر گوٚو کامیاب۔ یُس ناکام گژھِ، تٔمۍ سُنٛد ناو تہٕ تٔمۍ سٕنٛدِس مٲلۍ سُنٛد ناو تہِ یی ہٮ۪نہٕ۔ گوٚو دوستو، مجلس منٛز ہیٚکہِ اصلاحٕچ کیٛاہ گٔژھِتھ پٲدٕ؟ ؤنِو بڑِ۔ اصلاحٕچ۔ پتہٕ چھُنہٕ اصلاحس، یہِ چھُ عمرِ اصلاح۔ یہِ چھُ ظٲہِرس تہِ تہٕ ظٲہِرس تہِ تہٕ عمرِ اصلاح۔ اتھ چھُنہٕ پتہٕ تھکھ کینٛہہ۔ بے نماز بنیو نماز، أمِس بدلیو حال، أمِس کیٛاہ گٔے؟ اصلاحُک معنی گوٚو حال بدلُن۔ اصلاحُک معنی گوٚو نہٕ اصلاحی واز پرُن، اصلاحُک معنی گوٚو نہٕ اصلاحی واز بوزُن، نہ، اصلاحُک معنی گوٚو حال بدلُن۔ شراب ترٛوو شراب، حال بدلیو أمِس۔ أمِس کیٛاہ گٔے؟ اَسہِ چھُ ویسے پوسٹرس لیوٗکھمُت، آز چھِ اصلٲحی مجلس۔ کانٛہہ جوان ما آسہِ آمُت معراج النبی یُک واقعہ بوزنہِ؟ ہاں، سناؤں گا، اچھی طرح سناؤں گا، سمجھ آئے گی کیا سناؤں گا۔ تتھ چھُ پرنٹ کرنومُت کیٛاہ ٲدۍ، یِمن تقریباً 10-12 پیجن پرنٹ کٔرِتھ۔ تہٕ یہِ ونہٕ نا پتہٕ تۄہہِ، نبیو کیٛاہ وُچھ تتہِ، سوٗد خارس گژھان، بے نمٲزِس گژھان، غیبت خورس کیٛاہ چھُ تتہِ گژھان، شرٲبِس کیٛاہ چھُ گژھان۔ تَلہٕ حض تُہۍ پٔکِو برونٛٹھ، ہُم گٔے نا پتہٕ تنگ۔ پٔکِو کُن۔ پَکھ سا یورٕ یُکُن، ہے، پَکھ سا یُکُن۔ یہِ چھِنہ جگہ، چھِنہ یورٕ۔ پٔکِو کُن۔ ہاں؟ کر سا، کر سا۔ تۄہہِ کتہِ چھُو وضوٗ دار؟ یُس امامت آسہِ نا کران امامت، تٔمِس پزِ نہٕ بیٚیِس سۭتۍ مکھول کرُن، تٔمِس پزِ پننِس پانس عزت تھاوُن۔ یُس زیادٕ چھُ اسان، سُہ چھُ بے عزت گژھان۔ پٔکِو، خبر مےٚ کیازِ ؤنۍ یہِ کتھ، تۄہہِ چھا توجہ کِنہٕ نہ؟ نِندٕر ما کھٔژ؟ زیادٕ ٹایم ہٮ۪کہٕ نہٕ بہٕ دِتھ، زیادٕ ٹایم ہٮ۪کہٕ نہٕ دِتھ، کیازِ ٹایم گوٚو نا واریاہ۔ پروگرام چھُ دُنیہٕکۍ، تۄہہِ چھُو بوزُن تہِ تہِ، یہِ نہٕ تُہنٛدیو جدو تہِ آسہِ بوٗزمُت۔ انشاءاللہ۔ تۄہہِ چھا توجہ؟ مولوی چھُ پانے ونان، مولوی ونان پانے، میں پڑھتا نہیں ہوں۔ أزیُک مولوی چھُ پانے ونان، مےٚ چھَنہٕ پرنس فرصت یِوان۔ سُہ کُس پریچر گوٚو یُس نہٕ پرٛٮ۪تھ دۄہ پرِ؟ سُہ کُس ٹیچر گوٚو یُس نہٕ پرٛٮ۪تھ دۄہ پرِ؟ سُہ کُس ڈاکٹر گوٚو یُس نہٕ پرٛٮ۪تھ دۄہ پرِ؟ یِمن ترٛٮ۪ن چھُ ضروٗری پرٛٮ۪تھ دۄہ پرُن۔ تۄہہِ چھا توجہ؟ پریچرس تہِ، ٹیچرس تہِ تہٕ ڈاکٹرس تہِ۔ تیٚلہِ چھُنہٕ یہِ پریچر کینٛہہ۔ أمِس پزِ پانے فٲصلہٕ کرُن۔ سُہ کُس چھُ؟ بیٚیہِ چھُنہٕ جوانن سمجھے یِوان۔ سمجھے چھُنہٕ یِوان۔ مولوی چھُ سیوٚد دپان، مےٚ چھُ دُکان۔ مولوی چھُ سیوٚد دپان، مےٚ چھُ۔ جوانس چھُ توتہِ سمجھے یِوان۔ خبر أمِس کیٛاہ چھُ سوال۔ سیوٚد چھُ ونان مولوی، مےٚ نسا چھُنہٕ دُکان بنٛد گژھان، مےٚ چھُ دُکان یَلہٕ روزان۔ کِنہٕ نہ؟ بہٕ ما اوسُس پنٕنۍ کتھ ونان یہِ؟ یِم چھِ لفظ یِمے موٗجوٗد۔ ژےٚ چھُے نہٕ توتہِ یِوان سمجھ۔ ژےٚ چھُنہٕ توتہِ یِوان سمجھ۔ اللہ اللہ۔ جوانو، توجہ چھا؟ تُہۍ ما گٔیوٕ تنگ؟ گوٚو اَپزیور بنیو پٔزیور، أمِس بدلیو حال، أمِس کیٛاہ گٔے؟ پنجگانہِ نمٲزۍ لوگ وۄنۍ تہجد تہِ قٲیِم تھاوُن، أمِس بدلیو حال، أمِس تہِ کیٛاہ گٔے؟ روزٕ دٲر یُس ماہِ شعبانس منٛز روزٕ تھاوان، أمۍ لاجہِ وۄنۍ پرٛٮ۪تھ رٮ۪تہٕ کینٛہہ روزٕ نفل تھاونہِ، أمِس تہِ بدلیو حال، أمِس تہِ گٔے۔ اصلاح چھِ بدس تہِ، اصلاح چھِ نیکس تہِ۔ اصلاح چھِ پرٛٮ۪تھ کٲنٛسہِ۔ گوٚو اصلاح چھُ پوٗرٕ عمرِ۔ اصلاح چھُ، اتھ چھُنہٕ اینڈ، اتھ چھُنہٕ انتہا۔ اسہِ کوٚر بیان، أسۍ ہسا کرو أکِس أکِس گۄناہس پٮ۪ٹھ الگ الگ مفصل بیان۔ یتھ پٮ۪ٹھ اسہِ شروع کٔر بدکٲری ہُنٛد گۄناہ، یتھ قرآن چھُ ونان زنا۔ بدکٲری ہٕنٛدِس گۄناہس پٮ۪ٹھ کوٚر اسہِ بیان۔ تقریباً 12 گھنٹہٕ کوٚر مےٚ تتھ پٮ۪ٹھ بیان۔ علاوٕ مےٚ تھٲے وۄنۍ 3-3 گھنٹہٕ۔ تقریباً کوٚر 12 گھنٹہٕ تتھ پٮ۪ٹھ بیان ژورن جاین۔ تُہۍ چھِوا ییٚتہِ؟ آز اوس مےٚ اصل ارادٕ ییٚتہِ تمی گۄنہُک اکھ سبب، یعنی بدکٲری، زِناہس تام چھُ واتناوان أمِس جوانس، أمِس کورِ کینٛہہ اسباب۔ تِمو اسبابو منٛز چھُ اکھ سبب نگاہوں کی حفاظت نہ کرنا۔ کیا؟ آز اوس اصل ارادٕ أتھۍ پٮ۪ٹھ بیان کرُن، مگر تُہۍ چھِو وٕچھان أسۍ کوٚت وٲتۍ۔ نمبر 1 یہِ، نمبر 2 کوٚر مےٚ سُہ ارادٕ تبدیل گۄڈَے۔ أسۍ ہسا کرو بیان اتھ پٮ۪ٹھ بیٚیِس مجلسہِ منٛز انشاءاللہ۔ یہِ روزِ نا جٲری؟ یہِ روزِ جٲری انشاءاللہ۔ أزچہِ یتھ اصلاحی مجلس منٛز معراج النبی صلی اللہ علیہ وسلم کِس موقعس پٮ۪ٹھ کوٚر مےٚ بیان کرنہٕ خٲطرٕ منتخب۔ گۄڈٕنیُک حصہٕ أزکہِ بیانُک، یُس أسۍ وۄنۍ کرو شروع، گۄڈٕنیُک حصہٕ۔ تۄہہِ چھا توجہ؟ کہِ سٲنۍ فکر چھنہٕ صحیح کینٛہہ۔ کتھ سمجھو بہٕ کیٛاہ ونہٕ؟ کیٛاہ؟ وعظ چھِ أسۍ پران، بوزان تہِ۔ نہ چھِ پرن وٲلِس صحیح فکر، نہ چھِ۔ بوٗزِو، بہٕ کرٕ وضاحت۔ اَسہِ زن آسہِ لڑکس کرُن رشتہٕ یا کورِ کرُن رشتہٕ، أسۍ چھِ دُنیٲوی اعتبار وٕچھان لڑکہٕ کیُتھ چھُ، دُنیٲوی اعتبار وٕچھان۔ یہِ چھا دُنیٲوی فکر سٲنۍ بنیمٕژ کِنہٕ دیٖنی فکر؟ مثلاً، واریاہ چھِ سٲنِس معاشرس منٛز تِم کورِ، یِمن مٲلی تنگی چھِ گرس منٛز، تِم چھِ غلط کرنہٕ خٲطرٕ مجبوٗر گژھان۔ تٔمِس چھُ تیٚلہِ تہِ تتھ گۄناہ۔ تٔمِس ٲس غُربت، تٔمِس اوس غُربت امتحان، تس اوس صبر کرُن۔ لیکن تمہِ گۄنہُک شریٖک چھُ ییٚمہِ معاشرُک رۄپیہِ وول تہِ، یُس رۄپین پٮ۪ٹھ شاہمار بنیو۔ یا سُہ جوان، ییٚمۍ رئیس، امیر، دُنیادار خاندانٕچ کوٗر ژھانٛڈ۔ بہٕ دِمہٕ تۄہہِ مثال۔ از برونٛٹھ زٕ جمعہ آیہِ اکھ خاتوٗن ماگرے پوٗر۔ تُہۍ چھِوا ییٚتہِ؟ سۄ سمکھے صدرِ اوقافس، دوٚپنس، "کٔرِو مےٚ مدد تہٕ جان، کٔرِو نہٕ، بہٕ چھَس غلط کرنہٕ خٲطرٕ تیار۔" تُہۍ چھِوا ییٚتہِ؟ یہِ چھِ اوترٕچ کتھ۔ یُس اَسہِ ذہنس منٛز روٗد نا دُنیا، کیٛاہ روٗد؟ ٹُکڑٕ کٔرِو اُمت کٮ۪ن افرادن۔ یُس اَسہِ دِلس منٛز روٗد نا دُنیا، أسۍ چھِ اَمے دُنیٲوی عٲنکہِ سۭتۍ وٕچھان پرٛٮ۪تھ کُنہِ چیٖزس۔ مثلاً، گامس منٛز ٲسۍتن کانٛہہ پنجگانہٕ نٮ۪مٲزۍ، تہجد گزار، باحیا، باشرم، پٔزیور، امانت دار، با ایمان، کٲمل۔ اگر أمِس شیخ پوٗرِس منٛز جایہِ نیٚبرۍ کِنۍ لِوِتھ اوس، پرٛٲنۍ جاے ٲس، ون جوانا دِ جواب، أمِس چھا یتھ معاشرس منٛز عزت؟ دیوبندی سٕنٛز دیوبندیت ممبرس پٮ۪ٹھ ونٕنۍ کیٛاہ کرِ؟ بریلوی سٕنٛز ممبرس پٮ۪ٹھ بریلویت ونٕنۍ کیٛاہ کرِ؟ اہل حدیث۔ اہلِ حدیث یتھ ونان کیٛاہ گٔیہِ؟ کیٛازِ؟ اسہِ چھُ عزتُک معیار بنومُت دُنیا۔ بہٕ ما غلط ونان؟ چھا دیندارس چھا عزت أسۍ کران کِنہٕ دُنیا دارس؟ مثلاً، یوٗت چھُ دُنیا سانٮ۪ن عقلن، اذہانن، سانٮ۪ن قلوٗبن، دِلن سڑان، چھٲرِتھ۔ ریش زن تھایہِ لڑکہٕ ٹی ڈی سی یس چھُ پران، گۄڈٕ چھِ موج ونان، ملہٕ چھُیا بنُن۔ یہِ چھُ زنہِ تہِ دُنیا سوار۔ تُہۍ وٕچھِو، أسۍ کتھ پٹرِ پٮ۪ٹھ چھِ۔ یہِ چھُ ناو حض تھوٚمُت اَسہِ بس۔ اہلِ حدیث، دیوبندی، بریلوی جماعت، یہِ چھُ ناو۔ ییٚلہِ قرآنٕچ ٹکر چھِ لاگان، اَتہِ چھِ سٲری پتھر پٮ۪وان تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ شمعس برونٛٹھ کنہِ مٔہۍ چھِ پٮ۪وان دٔزِتھ پتھر۔ پتھر پٮ۪وان۔ گۄڈٕنیُک عرض چھُ میون آز بیانُک گۄڈٕنیُک حصہٕ، یُس مےٚ شروٗع کوٚر یہِ کینٛہہ۔ بہٕ کرناو تۄہہِ صرف قرآنُک سٲر۔ کمیُک؟ بس آز پرٕ بہٕ قرآن۔ تُہۍ چھِوا ییٚتہِ؟ قرآن۔ ضروٗری تَمہِ کِس تفسیٖرس منٛز یی کُنہِ ساتہٕ حدیث تہِ، کٲنٛسہِ عٲلمہٕ سُنٛد قول وغیرہ تہِ۔ تہٕ قرآن۔ نکاح دِمو أسۍ کوٗر تٔمِس یُس کیٛاہ آسہِ؟ بہٕ گوس اَکہِ دۄہ أکِس فقیٖرِ خۄدایَس سۭتۍ أکِس جایہِ۔ اللہ اللہ۔ تُہۍ حض تھٲیِو توجہ۔ بہٕ ژاس باتھ روٗم، مےٚ چھُنہٕ اَتہِ سمجھ یِوان بہٕ کِتھ پٲٹھۍ کرٕ وضوٗ۔ میں نے دیکھا ہی نہیں تھا۔ تُہۍ چھِوا ییٚتہِ؟ ڈسٹرکٹ اننت ناگ۔ اللہ پاک کی قسم، میں نے اس وقت تک نہیں دیکھا تھا۔ ایسا سسٹم لگا تھا، کیا کرے، کیا کرے؟ پریشان۔ یا اوس اہلِ حدیث برادر اکھ مےٚ نِش نا، سُہ چھُ اتھ میڈیکلس سۭتۍ کران، گنٹہٕ کھنٛڈ اوس مےٚ نِش۔ پتہٕ دوٚپُن، یہِ چھُ بُتھ گوٚمُت یہِ سیاہ، کرٛیٚہنیر نا، تہٕ امہِ خٲطرٕ کر یہِ استعمال۔ مےٚ دوٚپُس، میٚژٕے چھا گژھُن یتھ کِنہٕ بیٚیہِ چھُس گژھُن کینٛہہ؟ اہن کیٛاہ؟ متھوس وۄنۍ، متھاس وۄنۍ، کیٛاہ متھاس؟ تۄہہِ چھا توجہ؟ اللہ اللہ۔ کتہِ اوسُس؟ دوٚپ مےٚ آوٕے نہٕ مےٚ سمجھی، بہٕ کیٛاہ کرٕ؟ بہٕ چھُس سونٛچان، اما یہِ فقیٖر کتھ گرس ژاو؟ بہٕ ییٚلہِ نٮ۪بر درٛاس، فقیٖر چھُ ونان، ییٚمِس تہِ چھُ نارٕے لوٚگمُت، مگر دُہ تہٕ ریٚہہ چھَنہٕ تتھ کینٛہہ۔ ژےٚ کتہِ یی سُہ نار اتھِ؟ یعنی سُہ اوس مُصیبتس تتھ لوٚگمُت، مکان کتھ لگہِ تِم، اکاونٹ وکاونٹ ختم اوس گوٚمُت۔ ییٚمِس مال چھُنہ زیادٕ آسان، یہِ چھُ تاونس لگان، یہِ چھُ تاونس لگان اکہِ نتہٕ اکہِ وقتہٕ۔ سوائے نہٕ سُہ مالہٕ وول یُس مالٕکۍ حقوٗق کرِ ادا۔ تۄہہِ چھا توجہ؟ صرف دُنیا۔ تَلہٕ مےٚ سۭتۍ کٔرِو کَتھ۔ تھاو نظر۔ ژوٗر گوٚوا؟ پانٛژھ وُہُر گوٚوا؟ تُہۍ چھِوا ییٚتہِ؟ پَرٕ، پَرٕ۔ آز کَتہِ چھِ وَنان پَرٕ، پَرٕ؟ آز گوٚو اردوٗوَس منٛز کَتھ، نَتہٕ اِنگلِشَس منٛز۔ افسوس تٔمِس ماجہِ، ییٚمۍ کٲشُر راورو۔ کِنہٕ نہ؟ یُس پنٕنۍ جیوگرافی چھُ مٔشراوان، تس چھِ جیوگرافی پتہٕ واپس مٔشراوان۔ ژےٚ چھُے 3 بجہِ رٲژ أنٛدرٕ کنہِ پننِس گرس منٛز لیفہِ تل کھڑا گژھُن، ہینڈس اپ کرُن۔ کیٛازِ کٔشیٖر چٲنۍ ٲسِتھ چھَنہٕ یہِ چٲنۍ کینٛہہ۔ کیٛازِ ژےٚ مٔشرٲوتھن کٔشیٖر۔ نتہٕ ہیٚچھان نا اردو، یہِ اردو کُس چھُنہٕ ہیٚچھان؟ مےٚ چھِ کینٛہہ دوس، تِم چھِ ڈیکس لایان ژَنٛجہِ، مےٚ نِش چھِ راتس آسان۔ تِم چھِ دَپان، "لٲگِتھ کیٛاہ اوسُس گرِکیو؟ اویس صٲبا، تَنہٕ کیٛازِ آوُکھ نہٕ ژٕ سانہِ زندگی منٛز؟" تِمن زَن وَنو 68، تِم چھِ دَپان، "سُہ کیٛاہ گوٚو؟ اِنگلِش پٲٹھۍ وَن، 68 چھُ پٮ۪وان وَنُن۔" بہٕ ما غلط وَنان؟ ہا، یِم چیٖز کتھ حدس منٛز چھِ، کیٛاہ چھُ یِمن ہُنٛد حُکم، مگر بہٕ چھُس تۄہہِ سمجھاوان۔ پانٛژھ وُہُر، شےٚ وُہُر چھُ شُر آسان گوٚبرا پرٕ۔ وٕچھِو، أکِس چھُے نا یہِ انکل اپارِ کَنٮ۪تھ۔ ژٕ وٕچھ، أمِس کیُتھ مکانہٕ، پتہٕ بناوکھ نا ژٕ تہِ یُتھُے۔ یہِ چھُ أمِس گۄڈَے لاگان تاونس دُنیاہس۔ خبر تُہۍ کیٛازِ چھِو نہٕ کتھ کران؟ گۄڈَے لاگان تاونس۔ پتہٕ ییٚلہِ یہِ دُنیا چھُ زینان، نالس چھُس کران تہٕ نٮ۪بر آوُٹ کِک۔ پتہٕ چھُ دپان، "مولوی صٲب، تعویٖذ شریٖف۔" نیٚچوٗ گوٚو بُتھِ پھیُر، یہِ گوٚو نہٕ بُتھِ پھیُر، یہِ کوٚرتھن ژےٚ بُتھِ پھیُر۔ یہِ بنووتھن ژےٚ بُتھِ پھیُر۔ مگر جوانو، امیُک مطلب گوٚو نہٕ تُہۍ کٔرِو وۄنۍ مٲلِس ماجہِ یورٕ حملہٕ۔ نا، نا۔ بہٕ چھُسو ونان، سانیو کٲشریو مالیو ماجو تھوو سانہِ خٲطرٕ تہِ ؤوِتھ یہِ زہرٕے یوت چھُ۔ وۄنۍ چھُ یہِ زہر رٲے کرُن، اَسہِ چھُ پنُن پان تہِ بچاوُن، مول تہِ تہٕ موج تہِ بچاوٕنۍ۔ أسۍ ما یژھو تِم گژھن جہنمس؟ تِمو کوٚر غلط، کوٚرُن غلط۔ یہِ چھُس بہٕ تۄہہِ بُنیاد حظ سمجھاوان۔ دُنیا۔ صرف کیٛاہ؟ تھاو نظر۔ گژھ کٲنٛسہِ ہُنٛد گرٕ۔ ڈیکس وٕچھی نہٕ کانٛہہ، چشمن وٕچھی نہٕ کانٛہہ، خۄش چھا کِنہٕ غم چھُس۔ گۄڈٕ وٕچھنَے بوٗٹھ کیُتھ چھُس، پھٮ۪رن کیُتھ چھُس۔ تۄہہِ کھٔژوٕ شرارت شاید۔ یہِ کیٛاہ چھُ أمِس ذہنس منٛز؟ دُنیا ذہنس منٛز۔ تۄہہِ منٛز آسن واریاہ لڑکہٕ پانہٕ ؤنۍ اِکوَٹہٕ پکان۔ آسن نا؟ یا فون کران یا مختلف تعلقات آسن تۄہہِ پانہٕ ؤنۍ۔ تۄہہِ چھُوا پانہٕ ؤنۍ زانٛہہ دوست چھا دوستس دیٖنٕچ کتھ ونان؟ کمِچ کتھ چھِ کران؟ کٲشُر تہِ کوٗتاہ، یہِ کوٗتاہ بیکل۔ مودی سٕنٛدِس سیاستس پٮ۪ٹھ بحث۔ ژےٚ کیٛاہ؟ کران امریکہ کِس سیاستس پٮ۪ٹھ بحث۔ ژٕ کر بنیوکھ امریکہُک پریزیڈنٹ؟